شروعات مسجد شجرہ سے ہوگی۔ جو لوگ مدینے پہلے جا رہے ہیں، جو لوگ مکے پہلے جائیں گے، ان کے حج کا آغاز مسجد جحفہ سے ہوگا، میقات جحفہ سے ہوگا۔ اب آپ میقات جحفہ میں پہنچ گئے، جانے کے بعد آپ نے نیت کر لی، میں عمرہ کر رہا ہوں، عمرہ تمتع، حج تمتع کے لیے واجب قربتاً الی اللہ، اللہ اکبر۔ کہنا ضروری نہیں ہے، صرف قصد کرنا ہے۔ لیکن بس اسی وقت آپ نے، پہلے سے آپ باندھے ہوئے ہیں، صرف یہ اس وقت دوسرا عمل ہے، نیت کے فوراً بعد احرام، تو آپ احرام کو ہلائیں گے۔ دوسرا احرام کا ہے۔ ابھی جو ہم آپ کے سامنے یہ احرام باندھ رہے ہیں، یہ فاؤل ہے، کیونکہ ہم سلے ہوئے کپڑے پہنے ہوئے ہیں، ٹھیک ہے؟ لیکن صرف یہ کیونکہ ٹریننگ ہے، لہٰذا آپ نے یہ احرام باندھا۔ اور احرام میں گرہ نہیں باندھیں گے، گرہ مکروہ ہے۔ بس کیا ہے گرہ؟ گرہ مکروہ ہے۔ کوشش کریے گا جو احرام بندھتا ہے معمولاً، جو احرام بندھتا ہے، جو آسان ترین طریقہ ہے، چلنے میں آپ لوگوں کو مشکل ضرور ہوگی، لیکن یہ احرام مضبوط ہوگا۔ آپ نے یہ احرام باندھ دیا یہاں پر، اس کے بعد یہاں پر بیلٹ باندھی۔ کیا باندھی؟ چوڑی بیلٹ ہوتی ہے۔ اس بیلٹ کو نیچے رکھا اور بیلٹ کو رکھنے کے بعد اب آپ نے احرام کو پورا چڑھا لیا۔ اب اس بیلٹ میں اگر آپ نے کچھ رکھا ہے تو چوری ہونے کا اندیشہ کم ہے، کیونکہ پوری طریقے سے، بولیں۔ احرام یُتھُے تۄہہِ لاگُن چھُو، احرام اوسوٕ تۄہہِ لوگمُت گۄڈٕنیتھٕے، کٔمۍ ووٚن تِمن ہوو کہِ تۄہہِ آسیو احرام لٲگِتھ، ٹھیٖک چھا؟ ضروٗری چھُنہٕ تَمے وِزِ احرام لاگُن کینٛہہ، تُہۍ ہیٚکِو گۄڈٕنیتھٕے احرام لٲگِتھ۔ یُتھُے تۄہہِ نیت کٔرِو، اَصٕل مقصد چھُ نیت۔ نیت یُتھُے تۄہہِ کٔرِو، اَمہِ وِزِ چھُ یہِ ہِلاوٕنۍ ژادر تھوڑا۔ ٹھیٖک چھا؟ یِتھ کٔنۍ یِمو أنٛدرٕ ووٚن، اَکھ نٔر سٲنِس مسلکس منٛز چھےٚ یِتھ کٔنۍ نٔر آسان یَلہٕ تھاوٕنۍ کینٛہہ، یہِ گژھِ روزُن پٮ۪ٹھٕ کَنی۔ تہٕ دوٚیِم، یُتھُے تۄہہِ پَتہٕ اَمہِ پَتہٕ لوٗنٛگ چھو لاگٕنۍ، یِتھ کٔنۍ یِمو ہٲو، اَتھ چھُنہٕ گنٛڈ ترٛاوُن کینٛہہ، گنٛڈ ترٛاوُن چھُ مکروہ اَتھ، ٹھیٖک؟ مگر تُہۍ ییٚلہِ یہِ لٲگِو، لٲگِو مضبوٗطی سان۔ وٕنکیٚنَس لٲگۍ یِمو یِم پَلوَن پٮ۪ٹھ احرام۔ اِنسان گژھِ نہٕ آسُن پَلو، کیٛازِ ٹریننگ کیمپ چھُ چلان وٕنکیٚنَس، تَوَے ہٲوِو پَلوَن پٮ۪ٹھ۔ یہ جو ہے مکروہ۔ یہِ حالت چھِ مکروہ، یہِ حالت چھِ مکروہ۔ تۄہہِ کِتھ کٔنۍ چھِ صحیح حالت، کیٛاہ چھِ؟ آپ صحیح حالت دِکھائیے۔ صحیح حالت چھِ یِتھ کٔنۍ گنٛڈُن، اَتہِ پٮ۪ٹھ چھُ لگاوُن بیلٹ اَتھ۔ مگر سُہ بیلٹ کَمہِ نیتہٕ چھُ لگاوُن، سُہ ہسا چھُنہٕ احرامُک حصہٕ کینٛہہ۔ بعض لوگ ساڑی کی طرح باندھتے ہیں، وہ بھی صحیح ہے، لیکن اس میں چلنے پھرنے میں احتمال ہے کبھی اشتباہ ہو جائے اور عریانیت کا خطرہ۔ أڑۍ چھِ دوٗت ہِش لاگان، ٹھیٖک چھا؟ مگر تَتھ منٛز چھُ خطرٕ کہِ اِنسانَس منٛز لَگہِ دَب۔ بہتر چھُ اَسہِ سۄنَتی طریٖقہٕ چھِ ہاوان یِم، یِہوٚے چھُ بہتر۔ تہٕ اَتھ پٮ۪ٹھ بیلٹ گنٛڈُن تہٕ اَمہِ پَتہٕ چھُ یہِ ژادر۔ جو اس سے پہلے بتایا تھا، 10 سے 15 ریال سفر میں آپ کو 10 سے 15، 20 ریال صرف آپ یہاں رکھیے۔ یہ کبھی خدا نخواستہ اگر چوری بھی ہوتی ہے تو کوئی مشکل نہیں ہے۔ بہرحال یہ سیف ترین جگہ ہے یہ رکھنے کے لیے۔ ہمارے احرام میں نہیں، طواف میں نہیں۔ یَتھ منٛز تھٲیِو تُہۍ لونٛگہِ منٛز 10 پٮ۪ٹھ 15 ریال تام۔ یعنی بعض اوقات چھِ سفرس منٛز پٮ۪وان ضروٗرت، ٹھیٖک؟ اگر تَمہِ وِزِ اَتھ چھُ ییٖتِس رقمس تام چھُ اجازت، یہِ ہٮ۪کو أسۍ تھٲیِتھ پننہِ لونٛگہِ منٛز۔ احرام آپ نے باندھا، جیسے نیت کی احرام، دوسرا عمل احرام باندھنا، اس کے بعد تیسرا واجب عمل ہے تلبیہ۔ جیسے کہ ہلایا، ہلانے کے فوراً بعد کہا، لبیک اللہم لبیک، لبیک اللہم لبیک، لبیک اللہم لبیک۔ یہ ادا کرنا صحیح صورت سے واجب ہے۔ اگر کوئی کو صحیح صورت سے ادا کرنا نہیں آتا تو ابھی سے ٹرین کرے، اپنے آپ کو آمادہ کرے تاکہ صحیح ادا کر سکے۔ لبیک اللہم لبیک، لبیک اللہم لبیک، لبیک لا شریک لک لبیک۔ یہ واجب عمل ہے۔ بس جیسے ہی آپ نے باندھا، ساری چیزیں حرام ہو گئی۔ کیا چیزیں ابھی ہم حرام پہنے ہوئے ہیں؟ احرام باندھ چکے۔ ٹوپی حرام، سلا ہوا کپڑا حرام، بس یہ اتارنا ہوگا۔ جوتا پہننا حرام ہے۔ یہ کس کے لیے ہے؟ مردوں کے لیے۔ اگر ہم نے کوئی ایسی چپل پہنی کہ جس چپل کا اوپر حصہ بند ہے تو یہ حرام ہے، ٹھیک ہے؟ بس ہم کو پٹے دار چپل پہننا ہوگی۔ یہ مردوں کے حرام ہے، لیکن عورتوں کے اوپر حرام نہیں۔ یہ بھیا، ان سے چھاتا احرام لٲگِو، نیت کٔرِو، اَمہِ پتہٕ چھُ تۄہہِ پَرُن تلبیہ۔ تلبیہ چھُ لبیک اللہم لبیک، لبیک اللہم لبیک، لبیک لا شریک لک لبیک، ان الحمد، چھَنہٕ تۄہہِ پوٚرمُت۔ مگر یہِ احرام اول چھَنہٕ زنان خٲطرٕ کینٛہہ، یہِ مستوٗرات چھِ، یِہِنٛدِ خٲطرٕ چھُنہٕ یِم چیٖز کینٛہہ، تِکیٛازِ تۄہہِ ووٚنوُ، تُہٕنٛدِ خٲطرٕ چھُ لباس آسہِ سُہ، یا لٲگِو تُہۍ بوٚڑ پہن لباس پنُن یُس آسہِ۔ تۄہہِ چھُنہٕ شرط سِلایہِ ورٲے کِہیٖنۍ۔ سِلایہِ ورٲے احرام چھُ شرط فقط مردن خٲطرٕ۔ ٹھیٖک چھا؟ تو اب ہم احرام کی حالت میں ہو گئے۔ اب ساری چیزیں جو بتائی گئی ہیں وہاں پر آپ کو اس سے پہلے، وہ آپ پر حرام ہو گئی ہیں۔ خواتین کے لیے یہ چیزیں جو میں نے بتائی، یہ حرام نہیں ہے، سلا ہوا کپڑا یا چپل۔ مردوں کے لیے یہ حصہ سوتے میں اگر بائی the وے کپڑا پہنچ جاتا ہے اس تلوے پہ، کوئی حرج نہیں ہے۔ جان بوجھ کر کے سائے میں بھی چلنا حرام ہے۔ یعنی اگر جب آپ احرام کی حالت میں آ گئے تو اب احرام کی حالت میں آپ چھاتا نہیں لگائیں گے، چھت دار بس پر نہیں بیٹھیں گے۔ اگر مجبوری حالت میں آپ کو بیٹھنا ہے تو آپ پر ایک گوسفند واجب ہو جائے گا کفارے کی صورت میں۔ اس لیے مولوی صٲب ٲسۍ فرماوان کہِ اگر ٹوٗپۍ چھِ، احرام لوگ، ٹوٗپۍ چھِ أتھی والٕنۍ، مگر بہتر گژھِ احرام گنٛڈنہٕ برونٛہٕے والٕنۍ۔ ٹھیٖک چھا؟ أکۍ نفرن تھوٚو احرام گٔنٛڈِتھ، نیت کٔرٕن تہٕ ٹوٗپۍ آسہِ کلسٕے پٮ۪ٹھ تہٕ أمِس کھوٚت کفارٕ۔ بہتر چھُ گۄڈٕنیتھٕے، یعنی گۄڈٕنیتھٕے احرام لاگنہٕ برونٛہٕے تھاوٕنۍ یِم چیٖز کٔڑِتھ، چپٕنۍ تہِ کڑٕنۍ، ٹوٗپۍ تہِ تُلٕنۍ تھوٚد۔ اَمہِ پتہٕ تُل أمۍ، لوگ أمۍ احرام۔ اَمہِ پتہٕ چھُنہٕ کانٛہہ تہِ چیٖز، یعنی زیرِ چھت گژھِ نہٕ آسُن أمِس اَمہِ پتہٕ کینٛہہ۔ زیرِ، یعنی یَتھ گاڑِ چھت آسہِ، اَتھ منٛز کھسُن تہِ چھُ تۄہہِ پٮ۪ٹھ حرام۔ اگر کانٛہہ کھوٚت، أمِس چھُ کفارٕ اکھ کٹھ۔ ٹھیٖک چھا؟ اکھ کٹھ چھُ أمِس کفارٕ۔ یِتھ کٔنۍ ووٚن گوسفند مطلب گوٚو کٹھ۔ اکھ کٹھ چھُ أمِس کیٛاہ دیُن اَمہِ پتہٕ کفارٕ، اگر أمۍ کلس ٹوٗپۍ لٲج یا زیرِ چھت گاڑِ کھوٚت۔ آغائے خوئی کا فتویٰ مجھے یاد ہے، ظاہراً آغائے سیستانی کا بھی ہے کہ اگر سفر رات میں آپ کر رہے ہیں، یعنی جب سورج غروب ہو گیا ہے، تب اگر آپ کر رہے ہیں چھت والی بس میں، تو آپ پر کفارہ واجب نہیں ہوگا۔ معمولاً مسجد شجرہ تک احرام باندھتے باندھتے مغرب کا ٹائم ہو جاتا ہے، تو آپ کوشش یہ کریے گا کہ اگر مغرب سے پہلے بس والا لے جانا چاہے تو آپ اتنی دیر لگائیے گا، آدھا گھنٹہ، تاکہ سورج ڈوب جائے، تاکہ جب آپ چلیے گا تو اب آپ کے اوپر وہ کفارہ جو تھا وہ واجب نہیں ہوگا۔ لیکن بعض مراجع کے یہاں اگر رات میں بھی آپ سفر کرتے ہیں، من جملہ آغائے وحید خراسانی، تب بھی آپ کو کفارہ واجب ہو جائے گا آپ پر۔ سید سیستانی صٲب، یِہُنٛد فتویٰ چھُ بمطابق فتویٰ جناب ابو القاسم خوئی علیہ رحمہ۔ اگر کٲنٛسہِ آسہِ وۄنۍ سفر کرُن، أمِس کیٛاہ چھُ کرُن کٲم؟ یہِ پیارِ ییٖتِس کالس نہٕ آفتاب لوسہِ۔ یُتھُے آفتاب لوسہِ، اگر اَمہِ پتہٕ أمۍ سفر کوٚر، یعنی راتھ کیُتھ، أمِس چھُنہٕ اَتہِ کفارٕ کِہیٖنۍ۔ یُس سیستانی صٲبُن مقلد آسہِ وۄنۍ، أمِس چھِ تھوڑا ذکا ہاوٕنۍ، چالاک ہاوٕنۍ، چالٲکی۔ یعنی پننٮ۪ن تھوڑا، أمِس وَنہِ ڈرایور، "ہے پٔکِو سا"، وۄنۍ چھا ڈرایور کران کوٗشِش جلدی نیرو۔ یورٕ چھِ حٲجِیَن تھوڑا بہت تمبلی ہاوٕنۍ، لیزینیس ہاوٕنۍ، تھوڑا بہت کہالت ہاوٕنۍ۔ ییٖتِس کالس نہٕ آفتاب لوسہِ، تیٖتِس کالس چھُنہٕ أمِس گاڑِ کھسُن کِہیٖنۍ تہِ نہٕ۔ مگر کٔمۍ سٕنٛدۍ مقلدیٖن آسن؟ جناب آغائے سید سیستانی صٲبٕنۍ۔ مگر باقین مراجع کرامن ہٕنٛدۍ مقلدیٖن چھِ، تِمن خٲطرٕ چھُنہٕ یہِ حُکُم کینٛہہ۔ تتھ منٛز چھِ آغائے وحید خراسانی صٲب، یعنی اگر سُہ راتھ کیُتھ تہِ نیرِ یا دۄہلہِ تہِ کھسہِ چھت دار گاڑِ، أمِس چھُ دۄنوٕنی حالتن منٛز کفارٕ دیُن۔ اب آپ مسجد شجرہ سے احرام باندھ کر کے نکل چکے مکے کی طرف، آپ کو راستے بھر تلبیہ کہنا ہے، لبیک اللہم لبیک، لبیک لا شریک لک لبیک۔ فوراً گاڑیاں آپ کو آپ کی بلڈنگ پہ لے جائیں گی۔ بلڈنگ میں جاتے ہی آپ لوگ اپنا سامان رکھیے گا، کوشش کریے گا آئینے کے سامنے نہ جائیں، آپ اپنے آپ کو فریش کریے۔ آپ کی حج کمیٹی کی گاڑیاں کھڑی ہوں گی، ولو آپ تھکے ہوئے ہوں، کوشش کریے کہ فوراً ایک 10-15 منٹ ریسٹ کے بعد، ایک آدھا گھنٹے ریسٹ کے بعد فوراً آپ نکلیے اور مکے کی طرف، یعنی مسجد الحرام کی طرف آ جائیے، تاکہ آپ وہ اعلیٰ اعمال کر سکیں کہ جو احرام سے باہر آ جائیں، تاکہ آپ حرامات سے بچ سکیں۔ یُتھُے تُہۍ پننِس ہوٹلس تام وٲتِو، ہوٹلس منٛز وٲتِتھ کٔرۍزیو گۄڈٕنِچ کوٗشِش، حتیٰ کہِ یُتھُے تُہۍ احرام لگووُ، شیٖشہٕ، اگر گاڑی میں شیشے لگے ہوئے وہاں پہ اکثر، تَتھ تہِ چھُ کَرُن، گاڑِ آسان شیٖشہٕ لگٲیِتھ، ٹھیٖک چھا؟ یعنی عمداً چھُنہٕ یورٕ وٕچھُن کینٛہہ، کٲنٛسہِ زَن پیٚیہِ اچانک نظر، اس میں کیا ہوتا ہے اگر ایسے ہی پڑی؟ اگر اچانک گاڑی کے شیشوں پہ نگاہ پڑ گئی تو حرام نہیں ہے۔ آپ قصداً دیکھ رہے ہو، اپنے بال صحیح کرنا، دوپٹہ صحیح کرنا، عبا صحیح کرنا، یہ حرام ہے۔ یعنی اگر ہسا غیر قصد پیٚیہِ أکِس نفرس نظر، ٹھیٖک چھا؟ یہِ چھُ پکان، دارِ چھُ شیٖشہٕ لگٲیِتھ، ہوٹلس چھُ شیٖشہٕ لگٲیِتھ، یہِ ما چھُ أمۍ تھوٚومُت؟ اَتھ چھُنہٕ أمِس مسلہٕ کِہیٖنۍ۔ مسلہٕ چھُ تٔمِس نفرس یُس شیٖشس نِش رُکیو، اَمہِ پتہٕ وُچھُن بُتھ پنُن، مس پنُن، ریش پنُن، أمِس نفرس چھُ کفارٕ کھسان۔ یُتھُے تُہۍ وٲتِو اَتہِ پٮ۪ٹھ سیوٚدُے پننِس ہوٹلس منٛز، تَتہِ کٔرِو تُہۍ کینٛہس ٹایمس 10-20 مِنٹ ریسٹ۔ مگر یُتھُے تۄہہِ احرام لگٲیِو، پننِس ہوٹلس تام چھُو تۄہہِ برابر تلبیہ کرُن، یعنی رُکُن چھُنہٕ کینٛہہ، ذٲتی کتھ چھنہٕ کرٕنۍ کینٛہہ، ذِکرِ منٛز چھُ روزُن، لبیک اللہم لبیک، أتھۍ منٛز چھُ روزُن، ٹھیٖک؟ ہوٹلس منٛز یُتھُے وٲتِو، 15 مِنٹن کٔرِو تھکھ، اتہِ آسن تُہنٛزٕ گاڑِ، تُہۍ کٔرِو کوٗشش، أسۍ واتو کوٚت؟ حرم شریفس منٛز۔ جب آپ راستے میں ہیں تو سایہ دار بس آپ کے لیے صحیح نہیں ہے، لیکن جب آپ مقام پہ پہنچ گئے، مکے میں پہنچ گئے، احرام کی حالت میں ہیں، لیکن کیا مکے کی بس جو آپ کو لے جا رہی ہے حرم، وہ بھی حرام ہے؟ کہا نہیں۔ کیوں؟ کیونکہ وہ آپ کی سکونت گاہ ہے، وہ آرام گاہ ہے۔ سفر میں چھت دار درخت یا سایہ حرام ہے، لیکن آپ بلڈنگ میں جائیں گے تو سایہ ہے، وہ حرام نہیں ہے۔ مکان کے اندر پہنچ گئے، حرام نہیں ہے۔ بس مکے میں جانے کے بعد دوبارہ جب آپ بس میں بیٹھیں گے مسجد الحرام کے لیے، تو اس بس میں بیٹھنا حرام نہیں ہے۔ سفرس دوران ییٚمہِ وِزِ تُہۍ مسافر پٮ۪ٹھ گژھِو، ایئرپورٹ پٮ۪ٹھ کور تام، مکہ شریفس تام واتنس تام، اتھ دوران چھُو تۄہہِ بسہِ کھسُن حرام۔ یعنی کتھ بسہِ؟ یتھ چھت آسہِ۔ مگر یُتھُے تُہۍ پننِس ہوٹلس منٛز وٲتِو، ٹھیٖک؟ ہوٹلس منٛز وٲتِو، اتہِ پٮ۪ٹھ شہرِ مکہس أنٛدرٕ، اتہِ چھُنہٕ پرواے کینٛہہ، تُہۍ ہیٚکِو اتہِ چھت دار گاڑِ کھٔسِتھ۔ کیازِ؟ تُہۍ وٲتِو وۄنۍ تتھ شہرس منٛز ییٚتہِ تُہۍ سکوٗنت چھِو اختیار کٔرِتھ، ییٚتہِ تُہۍ روزان چھِو۔ اب آپ مسجد الحرام کی طرف آ رہے ہیں سب کو لے کے، جو بوڑھے لوگ ہیں ان کو یا بیٹھا دیجیے ایک جگہ۔ پہلے جو آپ کے قافلے میں جوان ہیں وہ پہلے اپنا طواف اور نماز طواف کر لیں، تاکہ بوڑھوں کو حلقہ بنا کر کرا سکیں۔ حلقہ باندھیے، حلقہ، تین چار لوگوں نے حلقہ باندھا، خواتین کو اور بوڑھوں کو حلقے میں لے کر کے آپ طواف کرائیں، تاکہ ان کا شانہ بگڑے نہ۔ اب ہم بتانے جا رہے ہیں طواف، ایک منٹ۔ اب آگے آپ مسجد الحرام پہنچ گئے۔ اب آئیے، مسجد الحرام میں طواف حجر اسود سے شروع ہوگا۔ کہاں سے شروع ہوگا؟ یِم تۄہہِ منٛز بُزرگ چھِو، چھِنہ اَسہِ پیٖر دراز، عمر دراز، یِمن نہٕ طاقت چھُ یا کمزور چھِ اَسہِ، یِم غلبی آسان اَسہِ منٛز، یِم گنٛڈن یہِ حلقہٕ۔ وۄنۍ چھِ پیٖر دراز، وۄنۍ چھُس بٕے یِمن منٛز، یِم رٹن مےٚ یا خواتیٖن آسان اَسہِ سۭتۍ، ٹھیٖک چھا؟ مثلاً یہ ہمیں کرا رہے ہیں تو ہم فری ہیں، یہ حلقہ بنائیں۔ یِم بناون تیٚلہِ گول اکھ۔ ؤلِو بیٚیہِ تار۔ یِم بناون حلقہٕ گول کٔرِتھ، تھوٚد تُلِتھ۔ ؤلِو جلدی۔ ٹھیک ہے؟ ہاں، حلقہ بنا دیا ہم نے اس طرح سے، ٹھیک ہے؟ اس میں آپ اپنی خواتین کو یا بوڑھے لوگوں کو آپ نے اندر کر لیا تاکہ ان کا بھی طواف صحیح ہو سکے۔ طواف میں شرط یہ ہے کہ بایاں شانہ کعبے سے ہٹنا نہیں چاہیے۔ بوڑھے اور خواتین ریلے کی صورت میں معمولاً ہٹ جاتی ہیں، لہذا اس حصے میں آپ کرا سکتے ہیں۔ یتھ منٛز بٔرِو تُہۍ پنٕنۍ بُزرگ، کمزور تہٕ بیٚیہِ یِم خواتیٖن آسن، ٹھیٖک چھا؟ خواتیٖن کٔرِو اتھ منٛز، یُتھُے تُہۍ طواف کٔرِو شروٗع، یُس یہِ تُہُنٛد دٔچھُن شانہٕ چھُ، یہِ گژھِ نہٕ خانہ کعبس نِش ہِلُن، ہٹُن کینٛہہ۔ یِتھ کٔنۍ گژھِ اِنسان لیفٹ گژھِ نہٕ ہٹُن کینٛہہ، یہِ گژھِ روزُن کَمہِ سایڈٕ؟ کھووُر گژھِ روزُن۔ أمۍ ووٚن اَصٕل۔ خانہ کعبس سۭتۍ۔ تہٕ یِتھَے کٔنۍ پٔکِو۔ اب یہ ان کا ہو گیا، آئیے اب آپ لوگ آئیے۔ اب آپ عمرہ تمتع کا دوسرا عمل، جب آپ احرام باندھ چکے، اب آپ مسجد الحرام آ رہے ہیں، کہاں؟ حجر اسود کے پاس۔ یاد رکھیے گا اہم نکتہ، حجر اسود سے طواف شروع ہوتا ہے، لیکن اگر آپ چاہیں حجر اسود کی سیدھ میں جانا اور وہاں سے شروع کریں تو نہیں جا سکتے ہیں۔ بس پریکٹیکلی یہ ہے کہ آپ کو بہت پہلے سے اس چکر میں اپنے آپ کو شامل کر دینا ہے، تاکہ دھیرے دھیرے آپ کعبے کے قریب ہوتے جائیے، تاکہ جب حجر اسود پہنچے تو آپ قریب ہو سکیں۔ دیکھیے، مثلاً آپ نے یہاں سے شروع کیا، ابھی آپ نے طواف شروع نہیں کیا ہے، آپ چکر میں اپنے آپ کو طواف کے قریب لے جانا چاہ رہے ہیں، تو اس طرح آپ جا سکتے ہیں۔ کبھی بھی پبلک کے اپوزٹ نہ آپ نکل سکتے ہیں، نہ جا سکتے ہیں، یاد رکھیے گا۔ لہذا دھیرے دھیرے خواتین، دھیرے دھیرے آپ کعبے کے نزدیک جاتے ہیں، اور ابھی آپ کیسے بھی جائیں، کیونکہ ابھی شروع نہیں کیا، لیکن جب آپ حجر اسود پر پہنچ جائیں گے، یہ اب آپ کا عمرہ تمتع کا دوسرا عمل جو واجب ہے، طواف کرتا ہوں یا طواف کرتی ہوں، عمرہ تمتع کا واجب کوٚر وطن۔ یِم حٲج صٲب چھِ، تِم یِیِو ییٚمہِ سایڈٕ، یِم چھِ حجر اسود۔ تُہۍ بِہِو أتی، مسرت بِہِو أتی۔ سٹارٹ دِ نزدیٖک پٮ۪ٹھٕے۔ ایک بات تھیوریکل آپ سمجھ لیں، بعد میں پریکٹیکل میں لے چلیں۔ پیچھے، پیچھے، پیچھے۔ دٲیرَس منٛز گٔژھِو گژھان شیٚیہِ وارٕ وارٕ۔ یہِ نہٕ کوٗشِش کٔرِو اَپوزِٹ گژھنُک، کیٛازِ اَتہِ چھُ اِمکان اَپوزِٹ گژھنَس کینٛہہ۔ کوٗشِش کٔرِو وارٕ وارٕ أژِو دٲیرَس منٛز، دٲیرَس منٛز أژِو وارٕ وارٕ۔ ییٖتِس کالَس نہٕ تُہۍ وٲتِو کوٚت؟ مایِک لایہِ نا؟ تۄہہِ کوٚر سینیور مایِک۔ ییٖتِس کالَس تُہۍ وٲتِو حجرِ اسودَس نِش۔ حجرِ اسودَس پٮ۪ٹھ گژھِو تۄہہِ دوٚیِم وٲجِب۔ گۄڈٕنیُک وٲجِب اوسوٕ تۄہہِ احرام، ٹھیٖک چھا؟ دوٚیِم وٲجِب چھُ وۄنۍ تۄہہِ کیٛاہ؟ کَمہِ خٲطرٕ؟ عمرہ تمتع خٲطرٕ۔ دوٚیِم وٲجِب گژھِ تۄہہِ شروٗع کَتہِ پٮ۪ٹھ؟ حجرِ اسود۔ اب آپ حجر اسود پہ دیکھیے، یہاں سے آپ آ رہے ہیں، ابھی آپ نے نیت نہیں کی۔ جیسے ہی حجر اسود کے قریب پہنچے، مڑیے گا نہیں۔ اہل سنت مڑتے ہیں، ان کے ہم مستحب ہے، لہذا ہمیں مڑنا نہیں ہے۔ اگر آپ مڑتے ہیں تو کوئی حرج نہیں ہے، لیکن جب شروعات کریں گے تو آپ کا بایاں شانہ، اہم ترین نکتہ ہے کہ آپ کا بایاں شانہ کعبے کی طرف ہوگا۔ چار کارنر پر یہ شانہ ہٹ جاتا ہے۔ جب بیچ کا حصہ ہے تو کوئی حرج نہیں، آپ دھکا بھی کھائیں گے تو رہیں گے وہی، لیکن جب کارنر پر ہوتے ہیں تو ذرا سا بھی ہٹیں گے تو کعبہ آپ کا باہر نکل جائے گا۔ ہر ممکن کوٗشِش کرُن یُس سون کھووُر تھوٚک چھُ، یہِ گژھِ روزُن کَمہِ سمتہٕ؟ خانہ کعبہ طرفہٕ۔ یعنی اہلِ سنتن نِش چھُ مستحب کہِ یِم چھِ اَتٮ۪ن پتھ کُن پھیرمٕتۍ۔ یِم چھِ وۄنۍ پنٕنۍ لمبایی فِکس چھِ۔ مگر سٲنِس فقہس منٛز چھُنہٕ اَتھ اِجازت کینٛہہ۔ یعنی اگر تُہۍ یَتھ دوران اگر تھوڑا یِتھ کٔنۍ گژھِ یا یِتھ کٔنۍ گژھِ، پرواے چھُنہٕ کینٛہہ، تُہۍ ٲسِو ہر صوٗرتس منٛز کعبہٕ سۭتۍ۔ دیکھیے، آپ دیکھیے، یہ مڑے تب بھی کعبہ ہے، یوں مڑے تب بھی کعبہ ہے، لیکن جب یہاں پہ ذرا سا مڑے تو کعبہ یہ ہے، ہم یہاں پہ یعنی اگر تُہۍ منٛزٕ باگ چھِو یا درمیان اگر تُہۍ یِتھ کٔنۍ حرکت کٔرِو، توتہِ کعبہٕ، یِتھ کٔنۍ کٔرِو حرکت توتہِ۔ مگر ییٚتٮ۪تھ تُہۍ وٲتِو کوٗنس پٮ۪ٹھ، اَتھ چھِ سۄے حالت یُس کٔشیٖرِ منٛز چھِ گژھان۔ اگر ژٕ نٮ۪مازِ منٛز گوٚو نا تھوڑا یِتھ کٔنۍ أسۍ دٲرِتھ، یِتھَے کٔنۍ چھُ تُہٕنٛدِس پھیٚکِس آسان اَتہِ۔ کعبہٕ کُس؟ یہِ کوٗن۔ یَتھ کوٗنَس پٮ۪ٹھ گژھِ نہٕ نہ دٔچھُن گژھُن، نہ کھووُر گژھُن۔ یعنی ہر حالتَس منٛز چھُ کوٗشِش کَرُن، میون کھووُر پھیوٚک گژھِ روزُن کَتھ کُن؟ خانہ کعبَس کُن۔ اب ہم سات چکر لگا رہے ہیں، صرف آپ لوگ دیکھتے رہیے گا۔ سات چکر کو یاد کرنے کا بہترین طریقہ ہے، پہلے امام پہ صلوات، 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 پہلے امام پہ صلوات۔ کیونکہ بیچ میں آپ بھول سکتے ہیں، تیسرا ہے کہ چوتھا، تو جب آپ کی زبان پر پہلا، دوسرا، دوسرا جو رہے گا امام، یاد رہے گا۔ دوسرا امام، دوسرا امام، چوتھا امام، چوتھا امام۔ بعض لوگ کنکریاں رکھ لیتے ہیں ہاتھ میں، کنکریاں بدلتے ہیں، ایک کنکری، دوسری کنکری، اس میں بھی بھول سکتے ہیں۔ ہمارا اپنا تجربہ یہ ہے کہ اماموں پہ صلوات بھیجیے، امام بھی ساتھ میں ہے اور یُتھُے تُہۍ بسم اللہ کٔرِو، یعنی طواف کٔرِو شروع حجر اسود پٮ۪ٹھ، اَتھ کُن پھوٚک۔ تُہۍ کٔرِو بسم اللہ، صلوات ٲسِن جناب امیر المومنینس پٮ۪ٹھ، صلوات ٲسِن جناب امیر المومنینس پٮ۪ٹھ، صلوات ٲسِن جناب علی علیہ السلام سینسر کر برونٛہہ کُن، سُہ ختم اَتھ۔ کوٚروٕ تۄہہِ گۄڈٕ صلوات؟ اللہ، اللہ۔ صلوات ٲسِن علی علیہ الصلوۃ والسلامس پٮ۪ٹھ۔ اَمہِ پتہٕ یُتھُے دوٚیِم وٲتِو، صلوات ٲسِن حسن مجتبیٰ ہس پٮ۪ٹھ۔ اَسہِ چھُنا پَے حسن مجتبیٰ چھُ دوٚیِم حٲجی۔ اَمہِ پَتہٕ چھُ ترٛیٚیِم صلوات ٲسِن جناب حسین شہیدِ کربلا علیہ الصلوۃ والسلامس پٮ۪ٹھ۔ اَتھ چھُو تۄہہِ زٕ فٲیدٕ۔ اَکھ گژھیو تۄہہِ طواف، بیٚیہِ آسیو ذِکرِ محمد و آلِ محمد گژھان۔ خوب۔ طواف میں دوسری چیز جو ہے، ہمیں مقام ابراہیم کے اندر جانا ہے اور حجر اسماعیل کے باہر جانا ہے۔ یہ ہے مقام ابراہیم۔ اس کے باہر اگر آپ جائیں گے تو طواف آپ کا چکر نہیں مانا جائے گا، اور اگر اس کے اندر چلے جائیں گے تو چکر نہیں مانا جائے گا۔ بس اس کے باہر جانا ہے اور مقام ابراہیم کے اندر رہنا ہے۔ ٹھیک ہے، یہ 13 میٹر کا فاصلہ ہے اصل کعبے سے مقام ابراہیم کے درمیان۔ 21 ذراع، یعنی تقریباً 13 میٹر ہے۔ آپ جتنا بھی طواف اگر جائیں، اگر آپ اس سے باہر نکل آئے، یعنی جب آپ اس سمت میں آئے، اگر ادھر آ گئے، تو یہ آپ کا طواف کا چکر نہیں مانا جائے گا، اختیاری حالت میں۔ طوافس دوران چھُ تۄہہِ تھاوُن یاد زٕ جایہِ چھِ۔ اکھ چھُ خانہ کعبس سۭتۍ اکھ کارنر بٔنِتھ چھُ، یی ہیوٗ بٔنِتھ۔ اَتھ چھِ وَنان حجرِ اسماعیل علیہ الصلوۃ والسلام۔ ٹھیٖک؟ یہِ جاے چھِ مقبرہ اُمہِ ہانی۔ چلے جائیے، ہاں، ہاں۔ بیٚیہِ چھُ مقام ابراہیم علیہ الصلوۃ والسلام یہِ۔ یُتھُے أسۍ طواف آسو کران، طوافس دوران چھُ ییٚمہِ نٮ۪بر نیرُن اَسہِ۔ اگر ییٚمہِ نٮ۪بر درٛاو کانٛہہ، أمۍ سُنٛد طواف چھُ یہِ مُجرا کِہیٖنۍ۔ یِم آسن 13 میٖٹر، کٔژ آسن یِم؟ 13 میٖٹر۔ 13 میٖٹرن اندر اندر چھُ أمِس اَژُن مقام جناب ابراہیم علیہ السلام اندر اندر۔ بیٚیہِ چھُ أمِس یَتھ حجرِ اس وقت سلام کرتے ہیں۔ لبیک جب آپ کہہ رہے تھے، جیسے ہی آپ کی نگاہ کعبے میں پڑے تو جو بھی آپ حاجت مانگیں گے، روایتوں میں پوری ہوتی ہے اور لبیک کہنا بند کر دیں۔ اب آپ کی سات چکر پورے ہو گئے۔ جیسے ہی سات چکر آپ کے کعبے، یہ طواف کے پورے ہوں گے، تو اب آپ کو ساتویں چکر کے اوپر اسی حجر اسود تک آنا ہے۔ یہ نہیں کہ یہاں آ رہا تو آپ یوں موڑنے لگے، آپ واپس نہیں نکل پائیں گے۔ احتمال ہے کہ آپ کا آخری قدم اس لکیر پر نہ پڑے تو آپ کا طواف ناقص رہ جائے گا۔ لہذا طواف مکمل کرنے کے لیے بھی آپ کو باہر اس طرح نکلنا ہے۔ دھیرے دھیرے باہر نکلیے گا اور اب دو رکعت نماز مقام ابراہیم کے پیچھے، میں دو رکعت نماز پڑھتا ہوں۔ یا پڑھتی ہوں عمرہ تمتع کی مقام ابراہیم کی واجب قربۃً الی اللہ، اللہ اکبر۔ یہ مقام ابراہیم ہے، اس کے پیچھے نماز پڑھنا ہے۔ اس کے پیچھے 30 ڈگری داہنی طرف، 30 ڈگری بائیں طرف، یہ پشت کا ہی اطلاق ہوگا۔ اس کو کہا جائے گا آپ پیچھے نماز پڑھ رہے ہیں۔ یُتھُے تۄہہِ وۄنۍ وارٕ کارٕ طواف سپدیو، سٔجِو طواف، اَسہِ چھُنہٕ أتھی نیرُن واپس کینٛہہ۔ ٹھیٖک چھا؟ أتھی چھُنہٕ واپس نیرُن کینٛہہ۔ یِتھ کٔنۍ تُہۍ دٲخِل گٔیِو نا وارٕ وارٕ، یِتھَے کٔنۍ نیٖرِو تُہۍ وۄنۍ واپس۔ اگرے اکھ زٕ قدم، حتیٰ کہِ 20 قدم، 30 قدم زیادٕ تہِ گژھن، پرواے چھُنہٕ کینٛہہ، تُہۍ نیٖرِو واپس۔ اَتے پٮ۪ٹھ نیٖرِو واپس، وٲتِو تُہۍ کوٚتَتھ؟ یَتھ جایہِ یَتھ آسہِ ناو مقام ابراہیم علیہ الصلوۃ والسلام۔ ٹھیٖک چھا؟ اَتھ پٔرِو تُہۍ زٕ رکٲژ نٮ۪ماز۔ کُس؟ بہٕ چھُس پران زٕ رکٲژ طواف تمتعٕچ نٮ۪ماز، وٲجِب قربۃً الی اللہ۔ نماز پڑھنے کا پریکٹیکلی طریقہ بھی یہ ہے کہ ایک آدمی نماز پڑھے گا، ایک آدمی آگے کھڑے ہو کے ریلے کو روکے گا، تاکہ یہ اپنی نماز صحیح صورت سے ادا کر سکے۔ بھیڑ میں نماز پڑھتے میں لوگ ریلا دیتے ہیں، نماز برہم ہو جاتی ہے، پھر اس کے لیے مشکل ہو جاتی ہے۔ لہذا معمولاً اس طرح کھڑے ہو لوگ اپنے گروپ کے، ایک آدمی نماز پڑھ رہا ہے، پھر دوسرے نے نماز پڑھی، تیسرے نے نماز پڑھی، اور اسی طرح جتنا پیچھے آپ جا کے نماز پڑھیں، ریلا کم ملے گا۔ کوشش نہ کیجیے گا اس کے پاس ہی نماز پڑھیں، پیچھے جہاں پر بھی آپ کو جگہ ملے، آرام سے نماز پڑھیں۔ یُتھُے تُہۍ مقام ابراہیمس پٮ۪ٹھ نٮ۪ماز لٲگِو، تۄہہِ منٛز آسن زٕ نفر، یعنی حٲجی یِم آسن، یِم روزن أمِس نفرس بٕتھِ یِتھ کٔنۍ۔ وۄنۍ چھِ اکھ زٕ چھِ نٮ۪ماز پران، یورٕ آو زٕ نفر روٗدۍ أسۍ أمِس یورٕ بٕتھِ۔ ٹھیٖک چھا؟ یُتھ نہٕ یِمن دَکہٕ یی، کیٛازِ اَسہِ چھِنہ حٲجۍ واریاہ آسان۔ یُتھُے یِم دَکہٕ دِن، تُہٕنٛز نٮ۪ماز گژھیو اَمی سۭتۍ خراب گژھیو۔ بہتر کیٛاہ چھُ أمِس کَرُن؟ زٕ نفر روزن أمِس بٕتھِ، اگر یہِ پتھ تہِ روزِ، پرواے چھُنہٕ کینٛہہ۔ زٕ نفر کرن أمِس پروٹیکشن، تِم بچاون أمِس دَکو نِش، ییٖتِس کالس یہِ جلدی جلدی زٕ رکعت نٮ۪ماز تمام کرِ۔ اگر نماز کی قرأت کسی کی صحیح نہیں ہے تو حج جانے سے پہلے قرأت صحیح کر لے۔ اگر نماز نہیں صحیح تو طواف مشکل ہے، طواف صحیح نہیں تو حج مشکل ہو جائے گا۔ اس لیے علماء کہتے ہیں خود بھی پڑھے اور جس کی قرأت صحیح ہو اس سے دو رکعت نماز نیابتاً پڑھوا لے وہیں پر کہ وہ اس کی طرف سے نماز پڑھے۔ ییٚمِس نہٕ سورہ حمد آسہِ صحیح تگان پرُن کِہیٖنۍ، یا بیٚیہِ کانٛہہ سوٗرٕ، لۄکُٹ سوٗرٕ، سورہ حمد یا سورہ توحیٖدی تھاوو أسۍ زٕے سوٗرٕ۔ ییٚمِس نہٕ اَمِچ قرات، اَمیُک تلفظ صحیح آسہِ کِہیٖنۍ، حجس گژھنہٕ برونٛہہ چھُ أمِس پٮ۪ٹھ وٲجِب یہِ ہیٚچھِ۔ ٹھیٖک چھا؟ اگر نَے وۄنۍ صحیح گٔے، اَمہِ پتہٕ چھُ تیٚلہِ کَرِ تٔتھی کٲنٛسہِ پرنایہِ پننہِ بدلہٕ نیابتاً نٮ۪ماز۔ یِہوٚے یۄس نٮ۪ماز چھِ أکِس زِندٕ اِنسان سٕنٛز نیابتاً أسۍ ہٮ۪کان پرنٲوِتھ، باقٕے چھَنہٕ زِندٕ اِنسان سٕنٛز نٮ۪ماز یِوان نیابتاً پرناونہٕ کینٛہہ۔ طواف ہے، اس طواف کی دو رکعت نماز کی اجازت دی ہے علماء نے، نیابت پڑھ سکتے ہیں۔ میں نے عرض کیا تھا کہ مقام ابراہیم کے پیچھے آپ یہاں پہ بھی پڑھیں گے تو یہ بھی مقام ابراہیم ہی کی نماز مانی جائے گی۔ بالکل پیچھے ضد نہ کریے گا، نہیں تو آپ کو جگہ نہیں ملے گی۔ اگر تُہۍ پتھ تہِ پیٚیہِ گژھُن، مقام ابراہیم ووٚن 30 میٖٹر، 30 میٖٹر آسہِ 30 میٖٹر یپٲرۍ، 30 میٖٹر ہُپٲرۍ، پرواے چھُنہٕ کینٛہہ۔ کوٗشِش چھَنہٕ کرُن مےٚ چھُ أتھی واتُن تہٕ اَتے یی مےٚ حج۔ یعنی عام طور عرفاً گژھن لُکھ وَنٕنۍ، أمۍ حظ پٔر مقام ابراہیمس پتہٕ نٮ۪ماز۔ جیسے ہی آپ کی نماز طواف عمرہ تمتع پورا ہوا، اب آپ کے عمرے کا ایک عمل ہے سعی۔ دیکھیے، جیسے ہی آپ کا یہ طواف مکمل ہوا، آپ نے نماز پڑھی، ختم کی، تو یہ ہے صفا۔ حجر اسود کے جسٹ پیچھے صفا ہے۔ اب آپ یہیں سے سیدھے یہاں پر آ گئے صفا۔ صفا پہ آنے کے بعد صفا کی پہاڑی کے اوپر جانے کے بعد قرآن پڑھنا مستحب ہے۔ جتنا زیادہ قرآن آپ جائیے، قرآن جتنا زیادہ پڑھیے، اور آپ کو شیعان حیدر کرار کی پہچان مکے میں کوہ صفا ہے۔ صفا کے اوپر جو لوگ بھی قرآن پڑھتے ہوئے ملیں گے، زیادہ تر اثنا عشری لوگ ہوتے ہیں، کیونکہ ہمارے یہاں تاکید ہے، یہ جزء حج نہیں ہے، لہٰذا بس آپ صفا پہ پہنچے اور آپ نے نیت کی، میں سعی کرتا ہوں عمرہ تمتع کی، واجب قربتاً الی اللہ، اللہ اکبر، اور ایک چکر آپ چلے، یہ اب آپ سعی کر رہے ہیں۔ سعی میں طہارت شرط نہیں تھی، طواف میں، نماز طواف میں طہارت شرط تھی، یعنی باوضو رہنا واجب تھا نماز کی طرح، لیکن سعی میں وضو سے رہنا واجب نہیں ہے۔ یُتھُے تُہۍ نٮ۪ماز سپدٲیِو پٔرِتھ مقام ابراہیمس پتہٕ، اَمہِ پتہٕ گٔژھِو تُہۍ فوراً، چھِ گژھان بیٛاکھ عمل سٹارٹ، یَتھ چھِ أسۍ وَنان سعی۔ کیٛاہ چھِ وَنان؟ سعی، یُس دۄن پہاڑن درمیان چھُ یِوان کرنہٕ، صفا تہٕ مروہس درمیان۔ یُتھُے تُہۍ وٲتِو اَتٮ۪تھ، کَتٮ۪تھ؟ پہاڑے صفاہس پٮ۪ٹھ، سُہ آسہِ نہٕ پہاڑ کینٛہہ، سُہ آسہِ آز بِلڈِنٛگ ہِش، ٹھیٖک چھا؟ سُہ چھُ یِمو انڈر گراوُنٛڈ کوٚرمُت۔ یُتھُے تُہۍ توٚتَن وٕچھِو، تُہۍ وٕچھِو اکثر اَتٮ۪تھ لُکھ قرآن پران۔ یُس اَتٮ۪تھ قرآن آسہِ پران، زانُن گژھِ پننہِ جایہِ، یہِ ہسا چھُ کُس؟ مکتبِ امام جعفر صادق علیہ السلام۔ اَتھ پہاڑس پٮ۪ٹھ چھُنہٕ وٲجِب قرآن پرُن کینٛہہ، مگر مستحب تہٕ تاکید چھِ أکِس مومنس، یوٗتاہ تہِ أمِس قرآن تگہِ پرُن، ہیٚکہِ پٔرِتھ، اَتھ پہاڑس پٮ۪ٹھ گژھِ قرآن پرُن۔ یُتھُے یہِ اَتھ پہاڑس پٮ۪ٹھ سعی کرِ شروع، اَتھ چھَنہٕ شرطِ طہارت کینٛہہ۔ اگر أسۍ طواف ٲسۍ کران یا نٮ۪ماز ٲسۍ پران، نٮ۪مازِ طواف، اَتھ چھُ شرط کَمیُک؟ طہارتُک تہٕ کَمیُک حض؟ وضوٗک شرط۔ اگر وۄنۍ ییٚتٮ۪تھ وضوٗ اِنسانَس پھُٹمُت اوس یا وضوٗ پھُٹہِ، أمِس چھُنہٕ ضروٗری وضوٗ کرُن کینٛہہ، یہِ کرِ اَتٮ۪تھ سعی شروع۔ خوب، سعی میں جو دوسری اہم بات ہے، آج سعی کے حصے کو بڑھا دیا ہے، لہٰذا آغائے سیستانی، آغائے وحید خراسانی، سب لوگ قائل ہیں، جو حصہ سعی کا ہے، اس کے بیچ میں آپ لوگ چلیے گا، تاکہ احتیاط کی بنا پر آپ کی یہ سعی ہو سکے۔ مثلاً مانیے یہاں سے یہاں تک سعی کا حصہ ہے، تو آپ بیچ میں چلیے۔ یہ ایک چکر ہوگا جب آپ مروہ پہ پہنچیں گے، پھر مروہ سے جب صفا کی طرف واپس ہوں گے، پھر دوسرا چکر ہوگا۔ بیچ میں ایک حصہ ہے جہاں پہ گرین لائٹ لگی ہے، اوپر بھی پتہ ہے اور نیچے بھی۔ یہاں پر دوڑنا مستحب ہے۔ یہ مستحب، واجب عمل نہیں ہے۔ سعی کو بھی یاد کرنے کا طریقہ وہی صلوات والا ہے، پہلے دوسری ماں کو۔ یا نہیں، نہیں، ایک چکر صفا سے مروہ، ایک چکر مروہ سے صفا، دوسرا چکر، پھر یہاں تیسرا، چوتھا، پانچواں، چھٹا، مروہ پہ ساتواں چکر تمام ہو جاتا ہے۔ 7 کو 14 میں کر دیے گا چکر۔ یُتھُے سعی چھو تۄہہِ کَرٕنۍ وارٕ کارٕ، سعی گژھیو تۄہہِ سٹارٹ صفا پٮ۪ٹھ۔ کَتہِ پٮ۪ٹھ گژھِ سٹارٹ؟ صفا پٮ۪ٹھ گژھِ سٹارٹ۔ گژھِ سٹارٹ اَتھ سُے قانوٗن۔ اَتھ ٲسِن جناب علی علیہ الصلوۃ والسلامس پٮ۪ٹھ۔ کوٚرا شروع اَسہِ صفا پٮ۪ٹھ؟ اَسہِ چھُ حُکُم، سعودی گورنمنٹن چھِ اَتھ وٕنکیٚنس اَتھ پہاڑس توسیع کٔرمٕژ۔ کیٛاہ چھُن؟ چھُن بڑومُت۔ سٲنۍ مُجتہدیٖن چھِ وَنان، اَتھ گژھِ پَکُن کیٛاہ درمیٲنی حِصس منٛز، یہِ سون اَصٕل مقام یی اَسہِ اَتھِ۔ نہ گژھِ زیادٕ یورٕ کِس بارڈرس پٮ۪ٹھ گژھُن، نہ گژھِ گژھُن یورٕ کِس، منٛزس گژھِ اِنسان پَکُن۔ یُتھُے سعی چھِ یہِ کران، اَتھ آسہِ اَکھ جاے، تَتھ آسن سبزٕ بَتہِ لگٲیِتھ۔ کیٛاہ آسہِ؟ گرٛیٖن لایٹ آسہِ۔ اَتھ چھُ أمِس دَوُن وۄنۍ۔ مروہس وٲتِتھ گوٚو أمِس اکھ چکر پوٗرٕ۔ خانہ کعبٕکۍ پٲٹھۍ چھُنہٕ سُہ سورُے کینٛہہ، گوٚو اکھ چکر۔ ییٚتہِ پٮ۪ٹھ تُہۍ واپس نیرِ صفا کُن، گوٚو أمِس دوٚیِم چکر۔ کیٛاہ گوٚوس؟ پتہٕ تُہۍ واپس واتہِ، یوٚتَتھ گوٚوس ترٛیٚیِم، ییٚتہِ پٮ۪ٹھ واتہِ واپس ہور تام ژوٗرِم، اَتہِ پٮ۪ٹھ یور تام پوٗنٛژِم، ییٚتہِ پٮ۪ٹھ ہور تام شیٚیِم، سٔتِم گژھِ أمِس ییٚتھۍ سٹاپ۔ سٔتِم گژھِ أمِس، یعنی أکِس پکنس یی مُجرا اکھ چکر۔ یعنی یہِ چھُنہٕ ہُتہِ پٮ۪ٹھ واپس یوٚتَتھ واتُن۔ اَتھ کٔرۍزیو نہٕ 14 کینٛہہ، یِم کٔرۍزیو صرف ستھ چکر۔ جب ساتواں چکر آپ مروے میں پہنچیں گے، ساتواں ادھر آ رہے ہیں، تو مروہ پر آپ کی سعی پوری ہوگی۔ اب آپ کا آخری عمل ہے عمرہ تمتع کا، وہ ہے تقصیر۔ کیا ہے؟ تقصیر۔ تقصیر یعنی قینچی سے یا بال کاٹنا یا ناخن کاٹنا۔ آپ پہلے خود انجام دیں گے، پھر دوسرے کی تقصیر کر سکتے ہیں۔ خواتین کو جو کرنا چاہیں تو پہلے پردہ کر لیں، بال نکالتے وقت ان کے بالوں پر کسی نامحرم کی نگاہ نہ پڑے، چپکے سے وہ عبا کے اندر بال نکال کر کے لٹ کاٹیں یا اپنے ناخن عمرہ تمتع کی، حج تمتع کے لیے واجب قربۃ الی اللہ، اللہ اکبر۔ اور یہ آپ کی تفصیل پوری ہو گئی۔ مروہ کے اوپر اگر موقع مل جائے تو دو بول آنسو بھی بہائیے گا، یہ بات یاد کر کے کہ اے ہاجرہ، تم کو ساتویں چکر میں اپنے بے شیر کو پانی پلانے کے لیے آب زمزم مل گیا تھا، لیکن رباب کہ جس کے بچے کو تشنہ کام ظالموں نے باپ کے ہاتھوں پر شہید کیا، جب آپ کی آنکھوں سے آنسو نکلیں گے تو واقعاً یہ آپ کا سفر حج، سفر معراج ہوگا۔ یُتھُے تُہۍ سعی سپدٲیِو کٔرِتھ، یُتھُے سپدٲیِو سٔتِم دور، اَتھ کٔرِو کٲم، اَتھ چھُو تۄہہِ کَرُن تقصیٖر۔ تقصیٖر مطلب گوٚو مَس ژَٹُن یا نَو ژَٹُن۔ مرد ژَٹہِ پانَس پانَے مَس یا یہِ ژَٹہِ پانَے نَو پَنٕنۍ، مگر أمِس گژھِ شانَن پٮ۪ٹھ احرام آسُن أمہِ وِزِ۔ ٹھیٖک چھا؟ احرام تھاوِ نہٕ یہِ ؤتھِتھ کینٛہہ۔ ٹھیٖک؟ احرام گژھِ آسُن أمِس برابر شانَن پٮ۪ٹھ۔ یۄس اَسہِ مستوٗرات آسہِ، موج آسہِ، کران طواف، أمِس ژَٹہِ پَنُن محرم، یُس أمِس سۭتۍ آسہِ نا محرم، یا بیٛاکھ خاتوٗن آسہِ، یہِ کَرِ پردُک احترام یا پردُک اہتمام کَرِ اَتٮ۪تھ، پردَسٕے اَندَر ژَٹہِ تھوڑا بہت مَس اَتٮ۪تھ۔ یُتھُے سٔتِم طواف، یہِ حظ یہِ سعی تُہۍ سپدٲیِو کٔرِتھ، اَتھ کٔرۍتون تُہۍ سُہ یاد، یعنی کربلُک سُہ معصوٗم 6 رٮ۪تَن ہُنٛد ترٛیشہِ ہوٚٹ۔ یعنی یُتھُے ستھ چکر جناب ہاجر علیہ السلامن کٔرۍ نا، أمِس اوس اَتہِ اسماعیل علیہ السلام شیٖر خار سۭتۍ۔ تٔمِس اوس نہٕ آب اَتھ زٔمیٖنَس منٛز کِہیٖنۍ۔ یُتھُے پَنٕنۍ تٔمۍ کھۄر ٹٔچھۍ، اَتہِ درٛاو آب تٔمۍ سٕنٛدِ خٲطرٕ۔ اَتھ کٔرۍزیو تُہۍ یاد سُہ کربلا، سُہ 6 رٮ۪تَن ہُنٛد جناب علی اصغر علیہ السلام اَتھ مقامَس پٮ۪ٹھ۔ ؤنۍزیو، اے حسین علیہ السلام، تَتھ تشنگی پٮ۪ٹھ ٲسۍ تۄہہِ سلام۔ سلام ٲسِن جناب علی اصغر علیہ السلامَس پٮ۪ٹھ، ییٚمِس نہٕ ترٛیش آیہِ چاناونہٕ کینٛہہ، مگر تیٖرِ مثلث چانووس اُمت۔ یُس بابہٕ سٕنٛدِ کۄچھِ پٮ۪ٹھ ترٛیشہِ ترٛیشہِ کران درٛاو ییٚمہِ دُنیاہَس منٛز، ییٚمۍ سُنٛد خوٗن ابا عبداللہ حسین علیہ السلامن پننِس رویِ نازنیٖنَس موٚتھ۔ یُس اَتٮ۪تھ یہِ گِریا کرِ، یُس اَتٮ۪تھ یہِ اوٚش بہایہِ، واقعاً أمۍ سٕنٛز سعی آسہِ گویا کہِ یہِ اوس معراجَس پٮ۪ٹھ سعی کران۔ یہ آپ کا عمرہ مکمل ہو گیا۔ آپ وہاں دیکھیے گا، اس طرح لوگ احرام باندھے ہوئے ملیں گے، بہت سے لوگ۔ یہ احرام شیعہ اثنا عشری کا مکروہ ہے، بلکہ صحیح نہیں ہے۔ لہذا یہ بایاں شانہ کھول کر کے اہل سنتوں میں حج کرنے کا طریقہ ہے، یعنی احرام باندھنے کا۔ لہذا اس طرح آپ احرام نہیں باندھ سکتے۔ آپ کا عمرہ مکمل ہو گیا، عمرہ تمتع۔ تمام چیزیں جو آپ پر حرام تھیں، وہ اب آپ پر حلال ہو گئیں۔ لہذا اب آپ 8 ذی الحجہ کو مکہ چھوڑیں گے عرفات کے لیے، تاکہ 9 تاریخ میں زوال سے، ظہر سے لے کر مغرب تک وہاں ٹھہریں گے، تاکہ آپ کا حج کا آغاز ہو۔ حج کا آغاز احرام سے ہوگا، جو آپ کو مسجد الاحرام سے ہی احرام باندھنا ہوگا۔ یُس تۄہہِ سعی سپدٲیِو کٔرِتھ، تقصیٖر برونٛہہ چھو تۄہہِ نیت کَرٕنۍ، بہٕ چھُس تقصیٖر کران کَمہِ خٲطرٕ؟ عمرہ تمتع تمام کران تہٕ حجہِ کُس تمتع شروع کرنہٕ خٲطرٕ۔ یُس تۄہہِ وۄنۍ نوٚو احرام چھُو گنٛڈُن تۄہہِ، سُہ چھُو تۄہہِ کَتہِ؟ مسجد حرامسٕے منٛز گنٛڈُن۔ اَمہِ خٲطرٕ چھُ تۄہہِ نٮ۪بر نیرُن کِہیٖنۍ تہِ۔ تو اب دیکھیے، جو محرمات ہیں، وہ اگر اجازت دیں تو میں یہاں آ کے بتا دوں۔ اور بھائی، آپ ورقہ دیے کہ کس حرام کے اوپر آپ کو کیا دینا ہوگا۔ یہ اندر سے ملی ہے۔ یہ جزوہ بھی بنایا گیا جو سب کو دے دیا جائے گا، آپ لوگ اپنے پاس رکھیے گا۔ یہ آئیے نا، پڑھ کے بتا دیجیے۔ اپنی زبان میں بتائیے۔ یِم اَسہِ کینٛہہ چیٖز حجِ تمتعس منٛز حرام چھِ، تِمو منٛز چھِ گۄڈٕنیُکُے عطر لگاوُن۔ اگر کانٛہہ عطر لگایہِ، أمِس چھِ اکھ کَتھ یُس چھِ، گوسفند چھِ أمِس وَنان، سُہ چھُ أمِس کفارٕ دیُن۔ دوٚیِم یُس چیٖز چھِ، سُہ چھِ کہِ پَلو لاگُن سُہ، یعنی تَتھ آسہِ ٹیب دِتھ۔ اگر کُنہِ پَلوَس آسہِ ٹیب دِتھ یا أمۍ لوگ پَلو لوگُن کانٛہہ سُوِتھ، ٹیب آسہِ تَتھ، تہِ چھِ اَکھ گوسفند، اَکھ کَٹھ دیُن کفارہ۔ اَمہِ پَتہٕ سَر مَنناوُن، پانَے کوٚرُن اَمہِ برٛونٛہٕے کہِ تقصیٖر کرنہٕ برٛونٛہٕے ژھُنُن مَس کٲسِتھ کہِ اَتھ حجِ تمتعس دوران اَتھ تہِ چھُ اَکھ کَٹھ دیُن کفارہ۔ اَمہِ پَتہٕ ٹِنِکَل، آ، ٹِنِکَل کَرُن۔ آ، تکثیٖر چھِ کَرٕنۍ۔ اَمہِ پَتہٕ یُس ژوٗرِم چیٖز چھُ کہِ اگر أمۍ سایَس تَل بیوٗٹھ، کُنہِ جایہِ اوس، مطلب، گرمی چھِ آسان، پَتہٕ گوٚو سایَس تَل کہِ شیٖلِس گوٚو، شیٖلِس پٮ۪ٹھ تَل گوٚو، اَتَس تہِ چھِ أمِس اَکھ گوسفند، اَکھ کَٹھ دیُن کفارہ۔ اَمہِ پَتہٕ یُس چھُ، نَم ژَٹٕنۍ، نَم تُلہِ، اگر یِم نَم تہِ تُلٕنۍ، نَم تُلٕنۍ، نہ، نَم تُلٕنۍ، نَم تُلٕنۍ، اگر أمۍ نَم تُلۍ تہِ، اَتھ تہِ چھِ اَکھ گوسفند، اَکھ کَٹھ دیُن کفارہ۔ اَمہِ پَتہٕ چھِ کانٛہہ کُل آسہِ، یہِ آسہِ وَنیو، کانٛہہ کُل اگر آسہِ کُنہِ جایہِ اَتھ دوران اَتَس، سُہ کُل ژوٚٹُن یا پَنہٕ ووٚتھُن ژوٚٹُن تَمیُک، یا پوش اوس کُنہِ جایہِ، پَتہٕ دوٚپُن، "ہے، بہٕ تُلہٕ توٚبرُک پَنہٕ سۭتۍ"، یا کینٛہہ چھِ اَسہِ عادت آسان، سُہ کُل ژَٹُن یا سُہ پوش ژَٹُن، تہٕ تَتَس تہِ چھُ تٔمِس اَکھ گوسفند دیُن اَتھ کفارہ۔ یا اَمہِ پَتہٕ اگر أسۍ وٕچھو، ٲٹھِم چیٖز، یَتھ آو آب ترٛاونہٕ، یَتھ چھُنہٕ یِوان اَتھِ کینٛہہ۔ یَتھ گوٚو آب۔ اگر کٲنٛسہِ بوٚڑ کُل ژوٚٹ، ٹھیٖک چھا؟ اگر کٲنٛسہِ بوٚڑ کُل ژوٚٹ، بڑا درخت، أمِس چھِ اَکھ گاو۔ ژٕ پَر حظ اَمہِ پٮ۪ٹھ، پَکھ صٲب۔ سٔتمِس پٮ۪ٹھ ٲسۍ یِم۔ کَتہِ سا چھُ؟ بڑا درخت اوس نا أکِس۔ أکِس چھُ۔ ٲٹھِم چھُ، اگر أمۍ بوٚڑ کُل ژوٚٹ کانٛہہ، تہٕ أمِس چھُ تَتھ اَکھ گاو دیُن، ٹھیٖک چھا؟ لۄکٹِس کُلِس اوس کَٹھ، ٹھیٖک چھا؟ وۄنۍ اگر أمۍ بوٚڑ کُل ژوٚٹ، أمِس چھُ تَمہِ بدلہٕ گاو دِنۍ۔ اگر کٲنٛسہِ قسم ہیوٚو ترٛیٚیہِ لٹہِ، پوٚز قسم ہیوٚو، اَپُز قسم نہٕ کینٛہہ، پوٚز قسم ہیوٚو أمۍ، یعنی قسم مطلب گوٚو أمۍ ووٚن واللہ باللہ تاللہ، ٹھیٖک چھا؟ حتیٰ کہِ اگر أمۍ معصومیٖنن ہٕنٛدۍ قسم تہِ تھٲیِن، یعنی طبقہِ روایات تہٕ بیٚیہِ قرآنٕچ آیت چھِ، تِم تہِ چھِ یِوان زمرہ قسمس منٛز، کیٛازِ یِم تہِ چھِ اسماء اللہ، اسماء حسنیٰ۔ یعنی کانٛہہ پوٚز قسم ہووُن ترٛیٚیہِ لٹہِ، اگر أمۍ ترٛیٚیہِ لٹہِ پوٚز قسم ہوو، أمِس کیٛاہ چھِ؟ أمِس چھُ اکھ کَٹھ دیُن اَتھٮ۪ن، اَمہِ بدلہٕ کفارٕ۔ اگر وۄنۍ کٲنٛسہِ اَپُز قسم ہوو اَکے لٹہِ، پوٚز ہووُن ترٛیٚیہِ لٹہِ، مگر اَپُز قسم ہووُن، تَتھ چھُ أمِس اکھ کَٹھ دیُن۔ یعنی مثلاً، اَسہِ چھُ عموٗماً کٔشیٖرِ منٛز عادت، أمِس وَنہِ بیٛاکھ، "ہے، پونٛسہٕ چھِ یا چندَس کینٛہہ؟" وَنٮ۪س، "ہے، واللہ نہٕ کِہیٖنۍ۔" چھا؟ کھوٚت أمِس کَٹھ۔ دَپٮ۪س، "ہے، کھیوٚتھا کینٛہہ؟" ووٚنُس، "فاقے۔" ٹھیٖک چھا؟ واللہ فاقے۔ ٹھیٖک؟ کھوٚت أمِس کَٹھ۔ اس لیے پوٚز ٲسِن یا اَپُز ٲسِن، قسم چھُنہٕ حٲجِیَس ہاوُن اَتہِ کِہیٖنۍ نہٕ۔ اَمہِ پَتہٕ چھُ، اگر وۄنۍ أمۍ دۄیہِ لَٹہِ اَپُز قسم ہوو، ٹھیٖک چھا؟ أمِس چھِ اَکھ گاو۔ گاو چھِ دۄن جایَن، اَکھ اگر بوٚڑ کُل ژوٚٹُن یا دۄیہِ لَٹہِ اَپُز قسم ہووُن۔ یعنی اس لیے چھُ أکِس حٲجِیَس سونٛچُن اَتٮ۪تھ، یا چھُنہٕ اَپُز قسم تٔتی یوت کینٛہہ، یا چھُ ییٚتہِ تہِ۔ روزِ محشرَس منٛز کیٛاہ ہٮ۪ن پَتہٕ اَسہِ اَمہِ قسمہٕ بدلہٕ؟ أسۍ چھِنہ عموٗماً ہاوان مولاہَس پَتہٕ، واللہ، یعنی حتیٰ اَسہِ کَرو قسمَن ہُنٛد یوٗتاہ یہِ، کٲنٛسہِ چھِنہٕ بِچارَس نَدٕرۍ پَکان کِہیٖنۍ، سُہ چھُ آسان تٔمِس مانَس بَلٕکۍ نَدٕرۍ، وۄنۍ چھِس دَپہِ چھِس مولاہَس پَتہٕ چھِ یِم ڈَلٕکۍ نَدٕرۍ۔ ہاں؟ اگر کَلَس پٮ۪ٹھ کٲنٛسہِ اِنسانَن کینٛہہ تھوو، مَردَس خٲطرٕ، زَنانہِ خٲطرٕ نہٕ کینٛہہ، مَردَن تھوو کَلَس پٮ۪ٹھ سایہِ، ٹوٗپۍ تھٲوٕن، گرمی باسیٚس، اَتہِ چھِ آسان سعودیَن لٲگِتھ کَلَس پٮ۪ٹھ، چھُنہ؟ تہٕ اگر اَسہِ تھوو کینٛہہ چیٖز کَلَس، تَتھ پٮ۪ٹھ کیٛاہ چھِ أمِس کھَسان؟ تَتھ چھِ أمِس کھَسان اَکھ کَٹھ کھَسان۔ پر محمد و آل محمد صلوات۔ طواف کا بہت ایک اہم مسئلہ ہے، وہ یہ ہے کہ اگر آپ نے طواف شروع کیا ہے تو ایسے آپ شروع کریے کہ اذان سے نہ ٹکرائیں۔ یعنی وہاں کی اگر اذان 11 بج کے مثلاً 30 منٹ پہ ہو رہی ہے تو آپ 10 بجے شروع کریے، 9 بجے شروع کریے، تاکہ اذان کے ٹائم بلکہ آدھا گھنٹہ پہلے صفیں لگنا شروع ہو جاتی ہیں۔ ہم آپ کو ایک پریکٹیکلی بات بتائیں، جس ٹائم صفیں لگ رہی ہوں اس ٹائم مرد لوگ آسانی سے طواف کر سکتے ہیں۔ کیونکہ دو صفوں کے بیچ میں فاصلہ ہوتا ہے، تو وہ تیزی سے، احتیاط سے کر سکتے ہیں۔ لیکن اگر آپ پہلے کرنا چاہیں، جس ٹائم فوراً نماز شروع ہو جاتی ہے، تب جہاں پر بھی آپ کا طواف مطلب رکا، یعنی تین چکر کیے ہیں، تو آپ کو یقین ہونا چاہیے کہ آپ یہاں پہ بیٹھے تھے، وہیں سے بلکہ ایک قدم پیچھے ہو کر اپنے شانے کو کعبے کی طرف کر کے طواف کے شوط یعنی چکر کو شروع کرنا ہوگا۔ ایک بہت اہم مسئلہ طواف کا، سب لوگوں تک آواز آ رہی ہے؟ سنیے، اب آئیے جا کے دو تین آدمی میرے پاس آئے، ہمیں دھکا دیجیے، دھکا دیجیے، دھکا، دھکا دے، دھکا دیتے نہیں جائیے۔ اب جب ریلا آئے گا، سنیں، جب بہت تیز ریلا آئے گا، ریلے میں علماء کہتے ہیں آپ کا پیر زمین پر اگر اختیاراً پڑ رہا ہے تو یہ طواف کا جز مانا جائے گا۔ دھکا دیجیے آپ لوگ، دو تین آدمی مل کے۔ اگر آپ پیر سنبھال سنبھال کے اپنے اختیار سے رکھ رہے ہیں تو یہ طواف کا جز مانا جائے گا، لیکن دھکا، پھر دھکا دیجیے۔ یہ اب میرے پیر میرے اختیار میں نہیں ہے، مجمعے نے ہمیں دھکا دیا ہے، تو جتنے حصے ہم آگے بڑھ گئے ہیں، یہ حصہ طواف کا جز نہیں مانا جائے گا۔ پھر کیا کریں؟ کرنا یہ ہوگا، سخت ترین مرحلہ ہے، کرنا یہ ہوگا کہ یہاں سے آپ کو دوڑایا گیا ہے، تو اب آپ کعبے کی طرف نگاہ ڈالیے، اس کی طرف نگاہ ڈالیے، اور اب آپ یہ چکر فالتو میں چلیے۔ چل کے آئیے یہیں پر، جہاں سے آپ کو ریلے نے دھکا دیا تھا، تاکہ یہ حصہ آپ اپنے اختیار سے پیروں سے اٹھائیں۔ ایک بار۔ طوافُک مسئلہٕ چھُ، طواف تۄہہِ شروٗع کرُن چھُ، اَتھ چھُنہٕ نٮ۪مازِ تام پیارُن کینٛہہ۔ بہتر چھُ 9 بجے، بہتر چھُ سُلے واتُن اوٚتَتھ، طواف ژھُنُن کٔرِتھ۔ آ، مرد ہیٚکہِ کٔرِتھ طواف تَمہِ وِزِ یُتھُے صفہٕ آسن لٔگِتھ، اَتہِ چھِ جاے آسان۔ وۄنۍ یُتھُے اَسہِ طواف کوٚر، طوافَس دوران چھِ اَتہِ دَکہٕ دِوان، چھُنہ؟ اگر اَسہِ دَکہٕ دیُتُکھ وۄنۍ، اَکھ اِنسان، أمِس دیُتُکھ دَکہٕ تہٕ یہِ پوٚک، أمِس تھوٚو أمِس نیت، یہِ مےٚ دَکہٕ چھُ مےٚ دِوان بیٛاکھ۔ یہِ قدم چھُس بہٕ پانَے کَڑان، طوافُک قدم۔ ٹھیٖک چھا؟ طوافٕے قدم چھُس کَڑان۔ نَتہٕ دیُت مےٚ دَکہٕ نفرَن، أمۍ دیُت مےٚ دَکہٕ اچانک۔ بہٕ ووتُس یِتھ کٔنۍ۔ یہِ اوس نہٕ اختیٲری پَکُن میون کینٛہہ۔ نیت ما ٲس نہٕ اَتھ پَکنَس؟ تیٚلہِ کیٛاہ چھُ مےٚ کَرُن وۄنۍ کٲم؟ وۄنۍ زَن دیُتُکھ دَکہٕ، مےٚ روٗد نہٕ یاد۔ نَتہٕ چھُ اِنسانَس یُتھُے دَکہٕ لوٚگ، أمِس دوٚپ، نہ، بہٕ چھُس طوافٕے کَران، تہٕ بَچو۔ وۄنۍ اگر نہٕ أمِس بِچارَس چھِ پَے کِہیٖنۍ، یہِ أمِس دیُت أمۍ دَکہٕ، ہنٛگتہٕ منٛگہٕ ووٚتھ یہِ۔ اَتھ چھُنہٕ واپَس پَکُن پَتھ کینٛہہ۔ اَتھ چھےٚ سۄ حرکت، یہِ ہیٚکہِ نہٕ پٔکِتھ کِہیٖنۍ، أمِس چھُنہٕ مٲرِتھ پَکُن۔ أمِس کیٛاہ چھِ کَرٕنۍ کٲم؟ أمِس چھُ واپَس کَرُن اَتھ طواف۔ نظر تھاوُن یوکُن، واتُن کوٚتَتھ؟ پنٛنہِ جایہِ۔ أتھی جایہِ واتُن، کَرُن بیٛاکھ طواف۔ بیٚیہِ چھُس بیٛاکھ چیٖز، اذان گٔے، یہِ چھُ طوافَس منٛز۔ اَتھ کیٛاہ کَرِ کٲم؟ یہِ بیٚہہِ پَتھر۔ اَتہِ تھایہِ یاد، بہٕ کیٛازِ بیوٗٹھُس پَتھر ذہنَس منٛز۔ یہِ تھایہِ طواف کران کران یاد، ہُہ کٔر اللہ اکبر، أمۍ لٲج نٮ۪ماز، یہِ بیٚہہِ أتھی پَتھر، یہِ تھایہِ یاد، بہٕ اوسُس بِہِتھ ییٚتٮ۪تھ یَتھ جایہِ۔ اَمہِ پَتہٕ چھُ أمِس تھوڑا کھسُن پَتھ اکھ قدم یا زٕ قدم، وارٕ وارٕ، یُتھ یہِ ہیٚکہِ کٔرِتھ، پاسِبل آسہِ، کَرِ طواف پَنُن شروٗع۔ ٹھیٖک چھا؟ خوب، طواف سے متعلق ایک اور اہم بات کہ طواف میں اگر چار شوط سے پہلے کسی کا وضو ٹوٹ جاتا ہے، تین چکر لگائے، وضو ٹوٹ گیا، اب جب دوبارہ شروع کرے گا تو پہلے سے کرنا ہوگا، نہیں مانا جائے گا وہ تین شوط۔ لیکن اگر چار شوط کر چکا، چار چکر لگا چکا، پانچویں شوط میں اس کا وضو ٹوٹ جاتا ہے، تو اب وہ جائے وضو کرے اور دوبارہ تین جو باقی رہ گئے ہیں وہ مکمل کرے۔ اگر طوافس دوران وضو پھُٹ أمِس، یعنی ژور طواف برونٛہہ اگر أمِس پھُٹ وضو، تیٚلہِ چھِ أمِس گۄڈٕ پٮ۪ٹھ طواف نٔے کَرُن۔ اگر ژور پتہٕ أمِس آسہِ وضو پھُٹ، ژور طواف مکمل گٔژھِتھ، یعنی مبتلا وضو کٔژ چھِ، یہِ چھُ اِنسانَس ہیٚچھُن لایق۔ ٹھیٖک چھا؟ أمِس گیس پوٚک، أمِس باقٕے چیٖز باد، ییٚمہِ سۭتۍ وضو پھٕٹان چھِ۔ أمِس چھُ اَسہِ کَرُن، ژور چھِ أمۍ مُکمل کٔرمٕتۍ، یہِ گژھِ کَرِ وضو تہٕ کَرِ أتھی پٮ۪ٹھ سٹارٹ۔ کیٛاہ کَرِ؟ پوٗنٛژِم طواف کرِ أتھی سٹارٹ، ییٚتھ أمِس وضوٗ پھُٹ۔ مگر أمِس چھُنہٕ وۄنۍ گۄڈٕ پٮ۪ٹھ کرُن آغاز کینٛہہ، ژوٗرمہِ پٮ۪ٹھ۔ أمِس چھُ کرُن کتہِ پٮ۪ٹھ وضوٗ؟ أتھی پٮ۪ٹھ پوٗنٛژِم طواف چھُ أمِس شروٗع کرُن۔ ٹھیٖک چھا بِزِ؟ اب الحمدللہ آپ کا طواف ہو گیا، سعی ہو گئی، آپ کا عمرہ مکمل ہو گیا۔ اب آپ نے حج کا احرام باندھ لیا۔ احرام باندھ کر آپ عرفات کے میدان میں آ رہے ہیں۔ دیکھیے، ادھر عرفات کا میدان ہے، اگر آپ لوگ بھیگ سکتے ہیں اور دیکھ سکتے ہو تو ادھر آ جائیے۔ عرفات کے میدان میں آپ کو رکنا ہوگا، اور اگر نہیں جا سکتے تو یہیں سے سن لیں، آپ کو عرفات کے میدان میں جانا ہے۔ ظہر کی نماز سے، اذان سے غروب آفتاب تک عرفات کے میدان میں رکنا ہوگا۔ پھر عرفات سے آپ کو چلنا ہوگا مشعر کے میدان میں۔ عرفات کے میدان میں آپ کو نیت کرنا ہوگی، میں عرفات میں رک رہا ہوں، وقوف کر رہا ہوں، ٹھہر رہا ہوں حج تمتع کے لیے، واجب قربتاً الی اللہ، اللہ اکبر۔ انشاءاللہ، یہِ سعی طواف ییٚلہِ تۄہہِ مۄکلیو، اَمیُک، عمرُک تہٕ وۄنۍ چھُ حجُک، وۄنۍ گٔژھِو تُہۍ میدانِ عرفات۔ عموٗماً چھِ پیشنَس نیران مکہ پٮ۪ٹھ میدانِ عرفاتَس منٛز۔ میدانِ عرفاتَس منٛز چھِ نمازِ شامَس تام رُکُن وٲجِب۔ نمازِ شام برٛونٛہہ ہیٚکہِ نہٕ کانٛہہ میدانِ عرفات ترٛٲیِتھ۔ یہِ چھُ وٲجِب رُکُن اَتہِ۔ ییٖتِس کالَس چھِ اَتہِ أڑۍ چھِ دُعا پَران، أڑۍ چھِ بِذٲہِر آرام تہِ کَران یا باقٕے، مگر رُکُن چھُ وٲجِب۔ پَرُن چھُنہٕ وٲجِب تَتہِ کانٛہہ چیٖز، اگر پَرِ مُستحب چھُ، ثواب چھُ، مگر رُکُن چھُ وٲجِب۔ نمازِ شامَس تام، نمازِ شام ییٚلہِ اِنسانَن پوٚر، پَتہٕ چھِ أمِس پَتہٕ اَمیُک باقٕے مراحل۔ تَمہِ برٛونٛہہ ہیٚکہِ نہٕ، نمازِ شام برٛونٛہہ ہیٚکہِ نہٕ یہِ میدانِ عرفات ترک کٔرِتھ، ییٖتِس کالَس چھِ أمِس میدانِ عرفاتَس منٛز رُکُن ضروٗری۔ اب عرفات سے جب آ گئے مزدلفہ یعنی مشعر، تو مشعر میں کنکریاں جمع کریے۔ ہمارے اس مدرسے کے طلباء نے بہت زحمت کی تھی، وہاں پتھر تک ڈالے ہیں کہ آپ پتھر دیکھ لیں اور پتھر چنیں، لیکن ماشاءاللہ بارش رکاوٹ بن رہی ہے۔ پھر آپ مشعر میں پتھر چنیے، اتنے پتھر چنیے کہ 7 اور اس کے بعد 21 پلس 28، پھر 21، تقریباً 48 پتھر آپ کے پاس واجب طور پر رہنا چاہیے۔ لیکن کیا 48 کافی ہے؟ نہیں، بلکہ جب آپ پتھر ماریں گے تو ممکن ہے کوئی پتھر نہ لگے، ممکن ہے بیچ میں آپ کے پتھر کو کوئی دوسرا پتھر اڑا لے جائے۔ تو کم سے کم 70-80 پتھر آپ کے پاس وہاں ہونا چاہیے۔ آپ دیکھیے گا فقہ اہل بیت کی برتری، اور اس وقت آپ کو افتخار ہوگا اپنے مذہب اور دین پر، جب لوگ اپنی چپلیں اتار کر مار رہے ہوں گے، جب لوگ چھاتے مار رہے ہوں گے، جب لوگ وہاں سے جمع کر کے پتھر کو مار رہے ہوں گے، اس وقت آپ کو غرور محسوس ہوگا۔ قال الصادق قال الباقر علیہ السلام نے آپ کو کیسا سرمایہ اور کیسی دولت دی ہے کہ آپ وہ پتھر ماریں گے جو بکر ہوں، جن پتھروں کو اس سے پہلے استعمال نہ کیا ہو۔ لہذا پتھر اتنے زیادہ چنیے گا کہ آپ 3 دن تک پتھروں کو مار سکیں۔ بس مشعر میں آپ رکیں گے، جب سورج نکل آئے گا تب آپ میدان منیٰ کی طرف بڑھیے گا۔ جب آپ میدان منیٰ میں جانے لگیے گا تو راستے میں آپ کو پہلا شیطان ملے گا، اس کو نہیں مارنا ہے۔ دوسرا شیطان ملے گا، اس کو نہیں مارنا ہے۔ تیسرے شیطان پر جب آپ پہنچیے گا، منیٰ کا آخری حصہ ہوگا وہ، جب آپ تیسرے شیطان پر جائیے گا تو آپ کو سات کنکریاں مارنا ہے۔ سات کنکریاں واجب قربتاً الی اللہ، میں رمی جمرہ عقبہ کرتا ہوں یا آخری یا بڑے شیطان کو مارتا ہوں، حج تمتع کے لیے واجب قربتاً الی اللہ، اللہ اکبر۔ سات کنکریاں لگنے کا آپ کو یقین ہونا چاہیے کہ آپ کی ماری ہوئی کنکری اس پر لگ گئی ہے۔ آج شیطان ستون کی صورت میں نہیں ہے، بلکہ ایک دیوار کی شکل میں ہے۔ پہلے بالکل اس طرح تھا، لیکن اب دیوار کی شکل میں شیطان ہے۔ ہمارے علماء کا، مراجع کا کہنا ہے کہ دیوار کے بیچ کے حصے میں آپ کو پتھر مارنا ہوگا۔ ییٚلہِ تُہۍ وارٕ کارٕ میدانِ عرفات نیٖرِو، نماز شام پٔرِتھ تُہۍ وٲتِو مشعر الحرام، یَتھ مزدلفہ تہِ وَنان چھِ۔ ییٚتَس پہاڑ چھِ، ییٚتَس راتَس رُکان چھِ، طلوع آفتابَس تام چھُو تۄہہِ أتی رُکُن۔ اَتہِ چھو تۄہہِ عبادتن سۭتۍ سۭتۍ بیٛاکھ اکھ ضروٗری کٲم یہِ کرٕنۍ کہِ اَتہِ چھو تۄہہِ کَنہِ پھٔلۍ سۄمبراوٕنۍ۔ کم از کم چھُ شیطان ییٚمہِ ساتہٕ مارنہٕ گژھُن چھُ اَسہِ یِمن ترٛٮ۪ن دۄہن مِنہٕ کِس میدانس منٛز، تقریباً چھِ 48 کَنہِ پھٔلۍ اَسہِ لایِنۍ۔ مگر چوٗنٛکہِ اَسہِ چھِ شرط، یُس کَنہِ پھوٚل آسہِ، کَنہِ پھوٚل گژھِ نہٕ گۄڈٕ استعمال آسُن گوٚمُت، بیٚیہِ کَنہِ پھوٚل گژھِ سانہِ لاینہِ وِزِ سانے طاقتہٕ سۭتۍ واتُن۔ بیٚکہِ سُنٛد کَنہِ پھوٚل اگر سٲنِس کَنہِ پھٔلِس لاینہٕ آو، تٔمۍ سٕنٛدِ کَنہِ پھٔلۍ سۭتۍ شیطانَس تام ووت، سُہ کَنہِ پھوٚل لایُن چھُنہٕ مُجرا۔ تَمہِ بدلہٕ چھُ نوٚو کَنہِ پھوٚل لایُن۔ اَمے موٗجوٗب چھُ بہتر کم از کم 70 یا 70 ہیوٚر کَنہِ پھٔلۍ تُلو أسۍ سۭتۍ، تاکہِ اگر کانٛہہ سون کَنہِ پھوٚل ضایع گوٚو، سُہ ووت نہٕ پانہٕ یا بیٚیہِ پیوٚو اَسہِ دُبارٕ کانٛہہ کَنہِ پھوٚل لایُن، اَسہِ گژھِ تَمہِ ساتہٕ وافر مقدارَس منٛز کَنہِ پھٔلۍ موجوٗد آسٕنۍ۔ تۄہہِ آسیو وٕچھمُت، خۄداوند کٔرِن سارنٕے بیٚیہِ تۄہہِ سۭتۍ اَسہِ تہِ نصیٖب اِنشاءاللہ۔ ییٚمہِ ساتہٕ شیطان مارنہٕ چھِ گژھان، عموٗماً اَڑٮ۪ن ییٚلہِ کَنہِ پھٔلۍ مۄکلان چھِ، تِم چھِ چپنہِ آسان لایان، چھاتہٕ آسان لایان، یہِ تہِ تِمن آسان چھِ، تِم چھِ تی لایان۔ مگر یہِ چھِ محمد و آلِ محمد علیہ السلام سانہِ اَسہِ تام یُس فقہ ووت، یہِ تِمو فرمومُت اوس، یُس تہِ تِہنٛدِس فقہ حساب گژھان چھِ، تٔمِس چھِ آلریڈی ییٖتیٛاہ کَنہِ پھٔلۍ آسان کہِ اگر کانٛہہ کَنہِ پھوٚل ضایع تہِ گژھِ، تٔمِس چھَنہٕ چپٕنۍ لاینٕچ ضروٗرت پٮ۪وان یا تٔمِس چھَنہٕ چھاتہٕ لاینٕچ ضروٗرت پٮ۪وان۔ بیٛاکھ اکھ مُہِم مسلہٕ، ییٚلہِ تُہۍ کَنہِ پھوٚل لاینہِ گٔژھِو، تَتہِ چھِ ترٛےٚ شیطان، گۄڈٕنیُک، دوٚیِم تہٕ ٲخری بوٚڑ شیطان۔ مِنہٕکِس میدانس منٛز یُس ٲخری شیطان چھُ، گۄڈٕنِکِس پٮ۪ٹھ چھُنہٕ تۄہہِ گۄڈٕنیُک تہٕ کَنہِ پھوٚل لایِنۍ، گۄڈٕنیُک ترٛٲیِو تُہۍ، دوٚیِم تہِ ترٛٲیِو، یُس ترٛیٚیِم تہٕ بوٚڑ شیطان چھُ، گۄڈٕ چھُ سُہ مارُن گۄڈٕنِکہِ دۄہ۔ گۄڈٕنیُک ترٛٲیِتھ، دوٚیِم ترٛٲیِتھ، ترٛیٚیِمِس۔ عموٗماً چھِ اَتھ جایہِ واریاہ، أسۍ چھِ یُتھُے گژھان چھِ، اَسہِ چھِ آسان جذبات، اَسہِ چھِ باسان، نہ، آز ترٛاوون نہٕ شیطان، أسۍ چھِ گۄڈٕنِکسٕے پٮ۪ٹھ اَٹیک کران۔ تَمیُک چھُ خاص خیال تھاوُن، گۄڈٕنِکِس پٮ۪ٹھ چھُنہٕ اَسہِ گۄڈٕنِکہِ دۄہ اَٹیک کرُن، دوٚیمِس پٮ۪ٹھ چھُنہٕ کرُن۔ یُس ترٛیٚیِم شیطان چھُ، بوٚڑ شیطان ییٚمِس وَنان چھِ، گۄڈٕنیُک دۄہ چھُ اَسہِ سُے شیطان مارُن۔ برونٛہہ پتہٕ کالہِ اوس اکھ پِلر ہیوٗ آسان شیطان، آز چھُ بوٚڑ بنوومُت دیوارا ہیوٗ شیطان۔ آز چھُ شیطان مارنس تمہِ دیوار باپتھ آسٲنی گژھان انسانس۔ پَکھ سا ہوٚتُن یہِ۔ اَسہِ وٕچھمُت۔ طالب علمن علمُک بہار، تۄہہِ تہِ کٔرنو یہِ حج قبوٗل۔ بیٚیہِ کٔرِن تِمن تہِ درجات بُلند، خاص کر مولوی صٲب روٗح، تٔمۍ سٕنٛدۍ درجات کٔرِن بُلند، غریٖقِ بحرِ رحمت۔ تِمو ترٛٲوۍ مدرسٕچ بُنیاد۔ یِمو طالب علمو ٲسۍ کَنہِ پھٔلۍ تہِ تام تِم میدانِ مُزدلفہ اوس اَسہِ بنوومُت، تَتہِ ٲسۍ أسۍ کَنہِ پھٔلۍ تام تہِ تھٲومٕتۍ۔ تِم ہیٚچھناوو أسۍ کَنہِ پھٔلۍ، کُس ہیوٗ کَنہِ پھوٚل چھُ تُلُن، بیٚیہِ پَتہٕ کَنہِ پھوٚل لاینہِ وِزِ کِتھ کٔنۍ چھُ کَنہِ پھوٚل لایُن، مگر موسمَن دیُت نہٕ اِجازت۔ اِنشاءاللہ بیٚیہِ کُنہِ ساتہٕ زِندگی آسہِ، تَمہِ ساتہٕ کَرو أسۍ یہِ۔ بہٕ اَمے موٗجوٗب پیش یِمہٕ شیطان وۄنۍ یوٗرۍ اَنہٕ، ییٚتہِ اَتھ جایہِ طواف اوس۔ اب آپ مینا سے عرفات آئے، عرفات سے آپ مشعر آئے، مشعر سے آپ نے پتھر چنے ہیں۔ اگر پتھر بڑا ہو تو پتھر کو توڑیے گا، بڑے پتھر نہ لیجیے گا۔ اب آپ جب آئیں گے مینا میں تو آپ کو بیچ میں پہلا شیطان ملے گا، چھوڑ دینا ہے۔ یہاں پہ لوگ بھیڑ ہوگی، لوگ مار رہے ہوں گے، آپ کو نہیں مارنا ہے، فقہ جعفری والوں کو نہیں مارنا ہے۔ پھر آپ کو بیچ کا شیطان ملے گا، اس کو بھی نہیں مارنا ہے۔ بڑے کو مار دیے، چھوٹے تو خود ہی مر جائیں گے۔ اب آ گئے بڑے شیطان پہ، بالکل مینا کے لاسٹ میں آ گئے۔ اب آپ نے پتھر لیے، میں رمی جمرہ کرتا ہوں، یا اپنی زبان میں کہیے، میں پتھر مار رہا ہوں بڑے شیطان کو حج تمتع کے لیے، واجب قربتاً الی اللہ، اللہ اکبر۔ اور جب پتھر ماریں گے، مستحب یہ ہے، لیکن اس مستحب پہ آپ وہاں عمل نہیں کر پائیں گے۔ یہ انگلی جو سبابہ ہے، جو اللہ کے لیے بچوں سے اٹھوائی جاتی ہے، اللہ ایک، وہاں اس طرح، لیکن وہاں آپ کو مارنا ہے باقاعدہ۔ جنہوں نے بچپن میں کنچے کھیلے ہیں، وہ صحیح سے مار سکتے ہیں۔ ہو، دشمن کو نشانہ لگانا ہے، قربتاً الی اللہ۔ اپنی کنکری کو دیکھنا ہے، اپنی کنکری کو دیکھنا ہے کہ کنکری لگ رہی کہ نہیں۔ قربۃ الی اللہ، اللہ اکبر۔ ایک، نہیں مانا، نہیں لگا یہ۔ نہیں۔ دو، بیچ میں ماریے گا۔ تین۔ ابھی آپ بیچ میں پتھر مار رہے تھے۔ چوتھا، کسی نے پتھر مارا، آپ کے پتھر کو لے گیا، تو ابھی یہ نہیں مانا گیا۔ پھر آپ نے چار، اب شک ہو گیا، لگا کہ نہیں لگا، تو نہیں مانیے۔ جب یقین ہو جائے کہ آپ کا پتھر وہاں لگ گیا، کئے ہوئے ابھی تک یقین کے ساتھ؟ چار، پانچ، نہیں لگا۔ چھ، سات۔ بس یہاں پر سات چکر ہو گئے، سات پتھر آپ نے مار دیے۔ اب آپ کا حج کا ایک عمل 10 تاریخ کا پورا ہو گیا۔ اب آپ کو کیا کرنا ہے؟ قربانی کرنا ہے، یا خود قربانی کریں یا کسی ذابح اثنا عشری کے ذریعے قربانی کروانا ہے، وہ وہاں عملاً ممکن نہیں ہے۔ تو آپ کی طرف سے ایک دو نائب جاتے ہیں مذبح میں، جو وہاں بات کرتے ہیں کہ میرے 10 گوسفند کٹنا ہے، میں قصاب کے ہاتھ پر ہاتھ رکھ دوں گا۔ قصاب وہ ہے، آپ نے ہاتھ رکھ دیا، میں قربانی کر رہا ہوں احمد کی طرف سے، نیابتاً حج تمتع کے لیے واجب قربتاً۔ اللہ اکبر۔ جیسے ہی اس کی قربانی ہوئی، آپ نے کال کی، ہیلو، تمہاری قربانی ہو گئی ہے تمہاری طرف سے۔ جیسے اس کو خبر لگی کہ قربانی ہو گئی ہے، وہ جائے گا، اب حلق کرے گا۔ مرد اگر ہے تو حلق کرے گا، میں حلق کر رہا ہوں حج تمتع کے لیے واجب قربتاً الی اللہ، اللہ اکبر۔ اس نے بال کٹوا لیے۔ اگر خواتین ہیں تو تقصیر، یعنی ذرا سے بال کم کریں یا ناخن کم کرائیں۔ اب آپ کا منیٰ کا یہ عمل مکمل ہو گیا۔ اب آپ کو اس کے بعد والے اعمال رہ جائیں گے، یعنی مسجد الحرام آ کر کے طواف کرنا ہے، حج تمتع کا طواف، نماز طواف، سعی، اور اس کے بعد پھر طواف نساء اور دو رکعت نماز طواف نساء جو اسی کے پیچھے ہے۔ آپ کے یہاں طواف نساء ہے، آپ کے بھائیوں کے یہاں طواف وداع ہے۔ وہ طواف وداع کو واجب مانتے ہیں، آپ کے طواف نساء ہے۔ یہ آپ کے اعمال پورے ہو گئے۔ اب آپ کے صرف منیٰ کے میدان کے اعمال رہ گئے ہیں۔ چاہے 10 تاریخ کو یہ آپ مسجد الحرام میں آ کے کریے یا 12 تاریخ کے بعد میں کریے۔ وہ کون سے اعمال ہیں جو منیٰ میں ہیں؟ منیٰ میں رات گزارنا، 10 کا دن گزر کے 11ویں کی شب رات گزارنا، پھر 11 تاریخ کی صبح میں پھر آپ اپنے ساتھ 21 پتھر لے جائیے اور 21 پتھر سے زیادہ ہوں تاکہ آپ مار سکیں۔ اب منیٰ کے شروع میں یہ پہلا شیطان آپ کو مل جائے گا۔ سات پتھر یہاں یقینی قربتاً الی اللہ، سات پتھر یہاں یقینی قربتاً الی اللہ، سات پتھر یہاں یقینی قربتاً الی اللہ۔ عزیزیہ جہاں آپ کو رکایا جائے گا وہ منیٰ سے نزدیک ہے۔ اگر آپ لوگ چاہتے ہیں کہ آپ اپنے ہوٹل میں آ کر رکیں تو عزیزیہ میں آپ اپنے ہوٹل میں آ کے رک جائیں، لیکن غروب ہونے سے پہلے پہلے آپ کو منیٰ کے میدان دوبارہ واپس جانا ہے۔ جوان لوگ تو اس فارمولے پر عمل کریں، بوڑھے یا عورتیں نہ کریں، کیونکہ پیادہ روی سخت ہو جائے گی۔ منیٰ میں 11ویں کے دن گزرنے کے بعد پھر آدھی رات گزارنا واجب ہے۔ 12ویں کی صبح پھر پہلا شیطان، دوسرا شیطان، تیسرا شیطان، اس پر آپ کو سات سات کنکریاں مارنا ہے۔ ظہر کی اذان تک منیٰ میں رکنا واجب ہے اور پھر آپ کو وہاں سے چل دینا ہے۔ اگر آپ اعمال کر چکے ہیں تو آپ کو اب سارا آپ کا حج مکمل ہو گیا۔ اگر آپ کے اعمال مکے والے رہ گئے ہیں تو 12 کے بعد آپ کو کرنا ہوگا۔ کنکری کہاں سے؟ کوئی حرج نہیں، کچھ نہیں ہے واجب کہ یہاں سے ہو یا یہاں سے ہو، کنکری کا لگنا واجب ہے۔ کنکری کا لگنا واجب ہے۔ یہ سب چیزیں مستحبات میں ہیں، یہ سب چیزیں مستحبات میں ہیں۔ مستحبات بتائیں گے تو آپ واجب بھول جائیں گے، لہذا واجب عمل یاد رکھیے کہ کنکری کا لگنا واجب ہے، مارنا واجب ہے اور بیچ میں مارنا واجب ہے۔ ایک بات آقائے خوئی نے اجازت دی ہے، اور آقائے سیستانی کا مسئلہ دیکھ لیے گا، مجھے یاد نہیں ہے، تازہ میں نے نہیں دیکھا، پرانے جو لوگ ہیں وہ دیکھ سکتے ہیں کہ پہلی منزل پر اور دوسری منزل پر بھی آپ، آقا خمینی کا فتویٰ یہ تھا کہ پہلی اور دوسری منزل پر بھی جو شیطان کا حصہ بنایا ہے، اس پہ آپ پتھر مار سکتے ہیں، لیکن آقائے خوئی نے تیسری منزل اور دوسری منزل پر اجازت نہیں دی تھی۔ اسی طرح طواف میں جو آپ کریں گے تو وہاں پر سعودیوں نے تین منزلیں بنائی ہیں۔ تمام مراجع کرام نے پہلی منزل پر تو اجازت دی ہے، لیکن دوسری اور تھرڈ منزل پر ہمارے اکثر مراجع نے اجازت نہیں دی ہے۔ یہ ہے طواف اور وہ ہے سعی۔ بیچ کا کوئی خاص مسئلہ ایسا نہیں ہے، جو اہم پریکٹیکلی ہے وہ یہ، طواف کرنے میں یاد رکھیے گا، آپ بجائے کعبے کو دیکھنے کے پتھر دیکھیے گا، کعبے کو دیکھنے کے بجائے زمین پر لگے پتھر دیکھیے گا۔ پتھروں کو انہوں نے اس طرح بچھایا ہے کہ پتھر کی جو ٹرننگ ہے وہ کعبے کی طرف ہے۔ جب آپ پتھر کو دیکھیے گا تو آپ کا شانہ مڑے گا نہیں۔ لیکن اگر آپ نے اوپر دیکھا تو ممکن ہے شانہ آپ کا مڑ جائے، کیونکہ پتھر ٹرننگ کے ساتھ ساتھ پتھر مڑتے ہیں، مڑ رہے ہیں آپ۔ لہذا پتھر کو دیکھتے ہوئے آپ کا طواف مکمل ہو سکتا ہے۔ ایک عملی سوال ہے جو آپ لوگ دیکھ بھی سکتے ہیں اپنی مناسک حج میں، خواتین کے لیے اور بوڑھوں کے لیے رمی جمرہ رات میں اجازت ہے، دن میں، رات میں ہم اور آپ جیسے لوگ نہیں کر سکتے، لیکن خواتین اور بوڑھے لوگوں کو اجازت دی گئی ہے کہ وہ رمی جمرہ رات میں کر سکتے ہیں، کیونکہ رات میں سناٹا ہوتا ہے۔ ایک مسئلہ اور اہم ہے کہ وہ بوڑھے لوگ جو طواف کو بھیڑ میں نہیں کر سکتے، یا وہ خواتین کہ جن کو احتمال یہ ہے کہ اگر وہ انتظار کریں گی 12 تاریخ کے بعد کا، تو ان کی ڈیٹ آ جائے گی کہ جس بنا پر وہ طواف نہیں کر سکتی، جبکہ طواف کے لیے طہارت شرط ہے۔ تو ہمارے مراجع کرام نے اجازت دی ہے کہ وہ 10 تاریخ سے پہلے بھی طواف حج کر سکتی ہیں۔ عمرہ تمام ہونے کے بعد جب وہ احرام باندھ کر کے عرفہ جا رہی ہیں، تو عرفہ جانے سے پہلے ہی وہ طواف حج اور نماز طواف کر سکتی ہیں، تاکہ وہ بعد میں شرعی مشکل میں گرفتار نہ ہو۔ یہ ایک ٹپیکل مسئلہ تھا جو آپ دیکھ سکتے ہیں مناسک حج میں بھی، کہ جس کی اجازت مراجع کرام نے دی ہے۔ ایک اور مسئلہ جو معمولاً اضطراری صورت میں مراجع نے اجازت دی ہے، جو آپ کو اب تک بتایا کہ شانہ آپ کا کعبے سے نہیں ہٹنا چاہیے۔ اگر آپ کو امر دائر ہو جائے دو باتوں میں، کہ یا ٹیڑھا میڑھا حج کریے یا صحیح حج کریے، اگر آپ قریب سے کریں گے تو ممکن ہے آپ دھکے میں اور ریلے میں آ جائیں۔ تو علماء نے اجازت دی ہے کہ پھر آپ دور سے طواف کر لیجیے، یعنی مقام ابراہیم سے باہر بھی آ سکتے ہیں، لیکن طواف صحیح ہو۔ بات واضح ہے نا؟ ترجمہ کون کرے گا؟ اکھ صٲبن فرموو کہِ ییٚمہِ ساتہٕ تُہۍ وارٕ کارٕ مِناہس منٛز تۄہہِ گۄڈٕنیُک دۄہ وٲتِتھ بوٚڑ شیطان مورمُت، وۄنۍ چھُو تۄہہِ بوٚڑ شیطان مٲرِتھ چھُوا اَسہِ اَمہِ پتہٕ قُربٲنی کَرٕنۍ۔ قُربٲنی کرنُک طریٖقہٕ چھُ یہِ، چوٗنٛکہِ مِناہس منٛز چھِنہٕ دِوان پانَے حٲجِس قُربٲنی کرنہٕ، مگر قُربٲنی کرن وول گژھِ شیعہ آسُن۔ تو مٹھیاں بھی مار سکتے ہیں۔ اَمے موٗجوٗب یُس گایڈ چھُ آسان، گایڈ چھُ سارنٕے ہُنٛد ناو لیکھان، پتہٕ چھُ سُہ گژھان قُربان گاہ، تَتہِ چھُ تِمن وَنان، "ہے، مےٚ ہسا چھِ 10 یا 12 قُربٲنی کَرٕنۍ۔" تَمہِ پتہٕ چھُ سُہ پانہٕ تہِ تھاوان شراکہِ پٮ۪ٹھ اَتھٕ، ییٚمہِ ساتہٕ یہِ ذبح کرن وول ذبح چھُ کران، یہِ چھُ حٲجی سٕنٛدِ طرفہٕ اکہِ اکہِ نیت کران۔ مثلاً، اگر کانٛہہ حٲجی صٲب، مثلاً علی محمد اوس، أمۍ دوٚپ، یہِ ہسا قربٲنی ہسا چھِ حاجی علی محمد سٕنٛدِ طرفہٕ حجِ تمتع واجب قربۃ الی اللہ۔ تہٕ وۄنۍ ییٚلہِ أمِس حٲجی صٲبٕنۍ یہِ نیت کٔر، پتہٕ قربٲنی کٔر، وۄنۍ أمِس حٲجی صٲبس چھِ عموٗماً یہِ فون کران، ہے حٲجی صٲب، چٲنۍ قربٲنی حظ سپدے، یہِ ہوج ہیٚکوا حلق کٔرِتھ؟ حلقُک مطلب گوٚو، یہِ ہیٚکوا مَس کٲسِتھ؟ ییٚمِس گۄڈٕنیُک حج آسہِ، أمِس چھُ ضروٗری بالکل مَس صاف کَرُن، پوٗرٕ مَس صاف کَرُن۔ مَس کَمہِ سۭتۍ کَرِ صاف؟ عموٗماً چھِ أڑۍ ٹرٛمر وغیرہ تہِ نِوان، چھِنہ؟ مگر اَسہِ چھِ کیٛاہ چھِ وَنان، اَسہِ چھِ کَرُن کھوٗرِ سۭتۍ۔ ٹرٛمر سۭتۍ ہٮ۪کو نہٕ أسۍ کٔرِتھ، اَسہِ چھُ کھوٗرِ سۭتۍ کَرُن، گۄڈٕنیُک ییٚمِس حج آسہِ۔ زَنٮ۪ن چھِ کَرُن تقصیٖر، یِمَن چھِ کینٛہہ مَس وال ہیٚنۍ، اَمہِ پَتہٕ ہٮ۪کَن یِم یہِ احرام کٔڑِتھ، پَتہٕ چھِ یِم آزاد۔ وۄنۍ چھِ یُس یِمو گۄڈٕ قربٲنی کرنہٕ پتہٕ، وۄنۍ چھِ یِمن مرضی، چاہے یِم وۄنۍ مکہ گژھن، مکہس منٛز یِم کینٛہہ اعمال روٗدمٕتۍ چھِ، مثلاً مکہس منٛز چھِ أمِس طواف کرُن، نمازِ طواف پرُن، تَمہِ پتہٕ چھُ سعی کرُن، پتہٕ چھُ أمِس طواف النساء کرُن تہٕ بیٚیہِ تَمِچ نماز پرٕنۍ۔ عموٗماً حاجن چھُ طواف النساء کران، مگر نماز چھِ مٔشتھٕے۔ وٕچھ حظ، فارمولا چھُ یہِ کہِ ییٚلہِ تہِ طواف کرِ، نماز چھِ وٲجِب۔ طواف چھُنہٕ نمازِ بغٲر اَسہِ، چاہے سُہ پتہٕ حجُک طواف آسہِ، چاہے سُہ طواف النساء آسہِ۔ باقٕے برادران اہل سنت تِم تہِ چھِ طواف النساء کران، مگر تِم چھِ ونان تتھ طواف وداع، أسۍ چھِ ونان طواف النساء، اَمہِ پتہٕ چھِ اَسہِ نماز۔ وۄنۍ اگر کٲنٛسہِ حٲج احرام کٔڑِتھ مِنہٕکِس میدانس منٛز مکہ گوٚو، أمِس چھُ ضروٗری دۄہ لوسنس تام واپس یُن مِنا۔ یہِ ہیٚکہِ نہٕ دۄہ لوسنہٕ پتہٕ مِنا نِش غیر حٲضِر روٗزِتھ۔ أمِس چھُ ضروٗری، یہِ گژھِ شام برٛونٛہہ، دۄہ لوسنہٕ برٛونٛہہ مِنا واتُن۔ تَمہِ پتہٕ بیٚکہِ دۄہ گژھِ یہِ پتہٕ گۄڈٕنیُک شیطان، دوٚیِم شیطان، ترٛیٚیِم شیطان مارنہٕ بیٚیہِ ستوٕنی شیطانن لایہِ ستھ ستھ کنہِ پھٔلۍ، یِم پانے أمۍ سٕنٛدِ اختیار سان، بیٚیہِ أمِس یقیٖن گوٚو کہِ ستوَے کنہِ پھٔلۍ وٲتۍ یِمن شیطانن اکہِ اکہِ، کوٚر أمۍ اَمہِ دۄہ تہِ۔ البتہ اتھ منٛز یِم کینٛہہ مستثنات چھِ، یِمن کینٛہہ ڈیٖل یا گُنجٲیش چھِ آمٕژ دِنہٕ، یُس دوٚر انسان آسہِ، یہِ ہیٚکہِ نہٕ شامس کنہِ پھوٚل لاینہِ گٔژھِتھ شیطانس، أمِس چھُ دۄہلے لایُن۔ مگر یِم بُزرگ آسن یا یِم مستوٗرات حٲج باے آسن، یِمن چھُ دیُتمُت، اگر یِم بُزرگی ہٕنٛدِ موٗجوٗب یا بٮ۪مارِ کانٛہہ آسہِ، بلخرٲژ کمزوری آسہِ، ضعیٖفی آسہِ، یہِ ہیٚکہِ شامس تہِ شیطان مارنہِ گٔژھِتھ۔ أتھۍ سۭتۍ چھُ بیٛاکھ اکھ مسلہٕ، یتھ منٛز تُہۍ پننٮ۪ن پننٮ۪ن مُجتہدن کُن رجوع کٔرِو کہِ اَڑیو چھُ اِجازت دیُتمُت، تِکیٛازِ شیطانس چھِ وٕنکیٚس ترٛےٚ پۄہر، ژوٗرمِس پۄہرس پٮ۪ٹھ چھِ گاڑِ آسان نژان، أڑۍ چھِ گاڑٮ۪ن منٛز شیطان ماران۔ أڑۍ مراجع چھِ اِجازت دِوان دوٚیمہِ پۄہر پٮ۪ٹھ، ترٛیٚیمہِ پۄہر پٮ۪ٹھ شیطان مارنس۔ أڑۍ مراجع چھِ دِوان، تُہۍ کٔرِو پننِس پننِس مُجتہدس کُن تتھ منٛز رجوع، وٕچھِو تُہۍ تٔمۍ چھا دیُتمُت تَمیُک اِجازت کِنہٕ نہٕ۔ یِتھَے پٲٹھۍ چھُ پتہٕ أمِس بیٚیہِ ترٛیٚیِمہِ دۄہ شیطان مارُن۔ وۄنۍ اگر کانٛہہ مکہٕ گوٚو، مثلاً أمۍ مۄکلٲے مکہٕکۍ اعمال، أمۍ مور شیطان، وۄنۍ چھُ أمِس خٲلی شامس رُکُن، یتھ ونان چھِ بیتوتہ۔ رٲتھ کیُتھ رُکُن چھُ مِناہس منٛز وٲجِب۔ رٲتھ کیُتھ رُکُن چھُ مِناہس منٛز وٲجِب۔ کانٛہہ دَپہِ، وَلہٕ، مےٚ چھِ عزیزیہ چھِ مِناہس سۭتۍ۔ ییٚلہِ تُہۍ مِنا نیٖرِو، عزیزیُک ہوٹل چھُ تٔتی۔ کانٛہہ دَپہِ، وۄنۍ کَتہِ کھٮ۪مہٕ بہٕ مِناہس منٛز؟ بہٕ کَرٕ وۄنۍ ہوٹلَسٕے منٛز آرام۔ دۄہلہِ اگر یہِ آرام کرنہِ گژھِ ہوٹلَس منٛز، مگر شامَس چھُ أمِس بیٚیہِ مِنا واتُن۔ یِتھ کٔنۍ گژھِ انشاءاللہ تُہُنٛد یہِ حج کمپلیٖٹ۔ اتھ منٛز یِمن خاص کینٛہہ مسلن ہُنٛد دھیان چھُ۔ ییٚلہِ تُہۍ انشاءاللہ خانہ کعبس نِش وٲتِو، تۄہہِ چھُ ضروٗری یہِ کھووُر پھیوٚک گژھِ نہٕ خانہ کعبہٕ نِش ڈلُن۔ مگر یہِ مسلہٕ چھُ بوزُن آسان، ییٚلہِ تُہۍ وارٕ کارٕ وٲتِو، لچھن ہٕنٛز بِرٕ آسہِ، تَتہِ چھِنہٕ پھیٚکۍ یِوان، اَتہِ چھِنہٕ یِوان، پتہٕ اِنسانس کانٛہہ کُن۔ مگر وۄنۍ چھِ اَتھ کینٛہہ آسٲنی طریٖقہٕ، یِمو منٛز یِم تَتھ ماربل چھِ لٲگِتھ، یِم تَتھ کَنہِ چھِ لٲگِتھ، تِمن کَنٮ۪ن ہٕنٛز، تِمن یَپٲرۍ یِمن کَنہِ یَپٲرۍ لٲگِتھ، تِمن کَنٮ۪ن ہٕنٛز سارنٕے ڈایریکشن چھِ خانہ کعبس کُن۔ اگر تُہۍ خانہ کعبس کُن ہیٚکِو وٕچھِتھ، میون پھیوٚک چھا خانہ کعبس کُن کِنہٕ نہٕ، تُہۍ ترٛٲیِو بۄن کُن نظر، تِم لٔکیٖر چھِ سارے خانہ کعبس کُن واتان، تَمہِ ذٔریعہٕ تہِ ہیٚکِو تُہۍ پنُن یہِ طواف صحیح طریٖقہٕ انجام دِتھ۔ بشان محمد و آل محمد صلوات۔ رات میں منیٰ میں جو وقوف واجب ہے بیتوتہ، اگر کوئی منیٰ نہیں رکنا چاہ رہا ہے، پتہ نہیں طیب نے بتایا کہ نہیں، تو اس کے بدلے میں مکے میں مسجد الحرام میں صبح کی نماز تک کوئی جاگ کر عبادت کر سکتا ہے، تو منیٰ کے بجائے یہ واجب ہے۔ یعنی اگر کوئی منیٰ کے خیمے میں رات میں نہیں رکنا چاہ رہا ہے تو وہ مسجد الحرام آ جائے، پوری رات جاگ کر عبادت میں گزارے، چاہے وہ کچھ پڑھے یا نہ پڑھے، جاگتا رہے، تسبیح پڑھتا رہے، تو بھی وہ منیٰ کے بدلے حساب ہوگا، لیکن منیٰ میں پتھر مارنا پھر بھی جانا ہوگا۔ وٕچھ حظ، مسئلہٕ اکھ یُس واریاہ مُہِم مسئلہٕ چھُ، تِکیٛازِ مِنہٕ کِس میدانَس منٛز یِم تَتہِ ٹینٹ چھِ آسان، تِمن اندر چھِنہٕ پرٛٮ۪تھ کانٛہہ سہوٗلیت آسان، گرمی منٛز خاص کر۔ وۄنۍ حٲجِس اوس مِناہَس منٛز راتَس رُکُن ضروٗری، مگر أمۍ سٕنٛدِ خٲطرٕ چھِ اکھ استثنا یہِ کہِ یہِ ہیٚکہِ مسجد الحرامس منٛز راتس رُکِتھ۔ شۄنٛگُن چھُس نہٕ، ہُش احیا چھُس کرُن، چاہے پرِ کینٛہہ یا نہ پرِ۔ اگر یہِ ہُشارے یوت تہِ روٗد، أمِس چھِ مِنا پتہٕ مسجد الحرامسٕے منٛز یوت رُکنُک اجازت، تتہِ ہیٚکہِ یہِ راتس رُکِتھ، تٔتی بیٚہہِ، دپے وَلہٕ مِناہس منٛز چھِ گرمی، ییٚتہِ چھِ اے سی وے سی چلان اصل، تتہِ ہیٚکہِ رُکِتھ، مگر شۄنٛگِتھ ہیٚکہِ نہٕ۔ مگر یُس مِناہس منٛز أمِس شیطان چھُ مارُن، تمہِ خٲطرٕ چھُ أمِس ضروٗری مِنا گژھُن شیطان مارنہٕ خٲطرٕ۔ رمی جمرہ، پتھر مارنے میں بوڑھے لوگ اور خواتین نائب لے سکتے ہیں۔ یعنی اگر بھیڑ زیادہ ہو اور پتھر مارنا بوڑھے لوگوں کے لیے اور خواتین کے لیے سخت ہے، تو وہ رات میں بھی اگر مشکل ہے تو وہ اپنی طرف سے نائب لے سکتے ہیں، تاکہ نائب ان کی طرف سے جا کے پتھر مار کر کے آ جائے۔ ییٚمہِ ساتہٕ شیطان ماران چھِ، تِکیٛازِ تَتہِ چھِ بِر آسان واریاہ، تَتہِ چھِ آسان باقیَن مُلکَن ہٕنٛدۍ تہِ أڑۍ قداوار چھِ آسان، خاص کر افریقی مُلکَن ہٕنٛدۍ، تِم چھِ تھٔدۍ تہِ آسان تہٕ طاقتور تہِ۔ بُزرگ تہٕ زَنہِ چھِنہٕ ہٮ۪کان اَصٕل پٲٹھۍ شیطان مٲرِتھ، تِم ہٮ۪کَن نیابتاً کٲنٛسہِ حٲجِس ییٚمۍ شیطان مورمُت آسہِ، تٔمِس دَپن، میٛانہِ طرفہٕ مارُن سا ژٕ شیطان، ییٚمۍ گۄڈٕ سا پانہٕ انجام آسہِ کٲم دِژمٕژ۔ اَتھ منٛز چھُ یہِ خیال تھاوُن، سُے ہیٚکہِ نٲیِب بٔنِتھ، ییٚمۍ پَنُن وٲجِب آسہِ گۄڈٕ ادا دیُتمُت۔ لیکن جو نائب بنایا ہے پتھر مارنے کے لیے، اس کے ساتھ جانا ضروری ہے۔ یعنی اس کے ساتھ جائے گا پتھر، وہ شیطان ہے، دور پہ کھڑا ہو جائے گا تاکہ بھیڑ سے بچ جائے۔ اب نائب دے گا، کہے گا، جاؤ پتھر مار کے آؤ۔ یہ احتیاط ہے۔ خواتین اور بوڑھے لوگ رمی جمرہ تک جائیں گے، دور پہ کھڑے رہیں اور نائب جا کے مار کر کے آ جائے، یہ احتیاط ہے۔ واریاہ مُہِم مسئلہٕ چھُ، وۄنۍ اگر کٲنٛسہِ نائب بنوو کانٛہہ، نائب دَپٮ۪س، ہے گژھ بہٕ چھُسے شیٚنٛگِتھ ٹینٹس منٛز تہٕ مارُن شیطان، نہ۔ دَپان أمِس چھِ ییٚمہِ سٕنٛدِ طرفہٕ یہِ نیابت کرِ، سُہ چھُ سۭتۍ، سُہ روزِ دوٗرِ کھڑا۔ تَمہِ پتہٕ تُلِس کَنہِ پٔتۍ، دَپٮ۪س، ہے گژھ سا میٛانہِ طرفہٕ مارُن سا ہوٚتُس شیطان۔ یہِ نہ کہِ بہٕ چھُسے ٹینٹس منٛز آرام کران تہٕ ییٚلہِ ژٕ میٛانہِ بدلہٕ شیطان مٲرِتھ۔ اَمہِ مسلُک نیابتس منٛز چھِ اَمہِ مسلُک خاص خیال تھاوُن۔ تقریباً حج کے اعمال پورے ہو گئے ہیں۔ بعض لوگ یقین کے لیے مٹھا مٹھا مارتے ہیں، تو یہ بھی صحیح ہے۔ آپ سات مٹھے ماریے، ایک تو لگ ہی جائے گا۔ دیکھیے، کیا مارتے نہیں ہیں کبھی کبھار، سات گولیاں مار رہے ہیں تو ایک تو لگ جائے۔ یہ آپ نے مارا، یہ سات حساب نہیں ہوں گی، ایک حساب ہوگی، یاد رہے۔ بس اگر کوئی اتنے جمع کر کے لایا ہے کہ یقین اس کو اسی سے آئے گا، تو ایک مٹھی ایک پتھر، دوسری مٹھی دو پتھر، اس طرح سات مرتبہ اس کو مارنا۔ وٕچھ حظ، کُنہِ ساتہٕ چھِ ییٚلہِ اَکھ کُے لایو، ہو سکتا ہے شک ما روزِ، پانے ووت یا نہ۔ وۄنۍ اگر کانٛہہ اَکھ بوٚک لایہِ یَکجاہ، اَتھ منٛز سَتھ، ٲٹھ، نَو آسَن، دَپہِ اَکھ بوٚک چھِ اَکھ نفر اَتھ لَگہِ۔ یہِ چھُ مُجرا، یہِ ہیٚکہِ یہِ کٔرِتھ، مگر أمِس یی أکِس بٔکِس اَکٕے کٔنۍ مُجرا۔ سَتھ کٔنۍ یِنَس نہٕ مُجرا، اَکھ بوٚک یعنی اَکھ کٔنۍ۔ یہِ چھِ شریعتن اَتھ اجازت تھوٚومُت، أمِس چھُ بُہٕے تہِ یورَے سۭتۍ، تَتہِ پٮ۪ٹھ تُلِن بۄنہِ منٛز کَنہِ موٗدۍ تہٕ تُلِن لایان اَکھ بوٚک۔ اب یہ جو ہے مسجد الحرام سے شرعی مسئلے نہیں ہیں جو اب ہم آپ کو بتانے جا رہے ہیں، یہ ہے پریکٹیکلی۔ یہ پانچ اور سات حج کا تجربہ ہے۔ ہمارے جو بھی محبان اہل بیت ہیں، وہ 8 اور 10 کے بیچ جائیں طواف کرنے، صبح 8 اور 10 کے بیچ جائیں، کیونکہ وہ لوگ صبح کی نماز پڑھ کے نکلتے ہیں اور پھر آرام سے سوتے ہیں۔ لیکن آپ لوگ 8 اور 10 کے بیچ جب جائیے گا تو آپ کو سناٹا ملے گا، دھوپ کی تپش ہوگی، اندر سناٹا ہوگا، آپ کو اعمال کرنے میں آسانی ہوگی۔ ہمارے بھائیوں کے اندر زیادہ تاکید نہیں ہے، یہ کرو، یہ نہ کرو، وہ کرو، وہ نہ کرو۔ آپ کی سوجھ بوجھ زیادہ ہے، لہذا آپ سناٹا تلاش کیجیے کہ 8 سے 10 کے بیچ جائیے، تاکہ آپ کو طواف کرنے میں اور نماز طواف پڑھنے میں آسانی ہو۔ سخت ترین عمل جو وہاں پر ہے وہ طواف ہے اور نماز طواف ہے۔ سعی میں کچھ بھی ایسا نہیں ہے کہ مڑو اور ٹیڑھے ہو جاؤ۔ آپ مڑ بھی جائیں، ٹیڑھے بھی ہو جائیں، آپ کی سعی صحیح ہے، صرف وہ پورا حصہ مکمل ہونا چاہیے۔ یہِ چھُنہٕ شرعی مسلہٕ کینٛہہ، مگر اکثر دَپان، یہِ ہسا چھُ میانٮ۪ن 8، 10 حجن ہُنٛد تجربہٕ۔ 8مہِ پٮ۪ٹھ ترٛیٚیِم، تِکیٛازِ خانہ کعبس نِش چھِ بِڑٕ آسان، اَسہِ چھِ محدوٗدیت کہِ أسۍ ہٮ۪کو نہٕ کُنہِ طریٖقہٕ پٔکِتھ، اَسہِ چھِ واریاہ سختی، محدوٗدیت، باؤنڈری چھِ واریاہ، أسۍ ہٮ۪کو نہٕ تِمو باؤنڈریو نٮ۪بر نیٖرِتھ۔ مگر 8مہِ پٮ۪ٹھ 10مہِ چھِ کران یِم برادران اہل سنت چھِ، تِم چھِنہٕ گژھان تَمہِ وقتہٕ خانہ کعبس منٛز زیادٕ۔ اَمہِ وقتہٕ چھِ خلوت آسان۔ وۄنۍ اگر تُہۍ یژھان چھِو کہِ تۄہہِ گژھیو آرام سان طواف گژھُن، نمازِ طواف پرُن، تَمہِ پتہٕ طواف، باقٕے عبادات چھِ خانہ کعبس نِش کرٕنۍ، تیٚلہِ کٔرۍزیو کوٗشِش 8مہِ پٮ۪ٹھ 10مِس درمیان گٔژھِو خانہ کعبس نِش۔ تَتہِ میلیو بِرٕ کم، باقین دۄہن آسہِ بِرٕ زیادٕ، مگر اتھ دوران آسہِ بِرٕ کم، تِکیازِ باقٕے حٲج چھِ آسان تَمہِ ساتہٕ آرامس کُن، مگر تَمہِ ساتہٕ ہیٚکِو تُہۍ آسٲنی سان، چاہے پتہٕ خانہ کعبس منٛز کٔرِتھ یا باقین، آسان، تَمہِ ساتہٕ آسہِ واریاہ خلوت بنسبت باقٕے دۄہ، انشاءاللہ۔ یِم سانہِ ماجہِ بیٚنہِ چھِ آسان، یِمن چھِ ہر رٮ۪تہٕ اکھ دورٕ آسان، اکھ شرعی عذر چھُ آسان۔ سُہ رُکاونہٕ خٲطرٕ ہٮ۪کن یِم ڈاکٹرس سۭتۍ رٲبطہٕ کٔرِتھ تہٕ دوا کھٮ۪تھ۔ تَتھ چھُنہٕ شرعی عذر کِہیٖنۍ تہِ۔ چھُنہ ماجہِ بیٚنہِ چھِ، اگر سۄ أمِس حج سٕے دوران یہِ مسلہٕ گوٚو، تہٕ أمِس ماجہِ بیٚنہِ کیٛاہ چھُ کَرُن؟ یہِ ہیٚکہِ وٕنکیٚنسٕے ڈاکٹرس گٔژھِتھ، تِم دِن أمِس کینٛہہ دوا، ییٚمہِ سۭتۍ یِمن یہِ سایکل یا یہِ دورٕ یُس آسان چھُ یِمن ہر رٮ۪تہٕ، تہٕ سُہ ہیٚکہِ یِمن رُکِتھ، یِم ہیٚکن آرام سان پنٕنۍ حجٕکۍ واجبات ادا کٔرِتھ تہٕ باقٕے دِتھ۔ ایک مسئلہ ایک برادر نے پوچھا تھا جو بہت اہم مسئلہ ہے۔ آپ لوگ بھی اگر کوئی ذہن میں آپ کے مسائل ہیں تو ہم حاضر خدمت ہیں، اگر ہمیں آتا ہوگا تو بتا دیں گے ابھی، نہیں تو بہرحال مناسک دیکھ کے آپ نے نمبر بھی لے لیا ہے۔ وہاں نماز پوری پڑھیں گے کہ قصر پڑھیں گے؟ جہاں پر بھی آپ کا 10 دن کا قصر ہوگا وہاں پوری پڑھنا ہے۔ تو مدینے میں آپ کا 10 دن کا قصر مکمل نہیں ہے، کیونکہ وہاں 8 دن آپ کو روکیں گے۔ وہاں مسجد النبوی کے اندر آپ کو پوری نماز پڑھنا ہے، یعنی آپ کو اجازت ہے، چاہے آپ پوری پڑھیے، چاہے آدھی پڑھیے، پوری پڑھنا افضل ہے۔ اور اکثر مراجع کا فتویٰ یہ ہے کہ قدیم شہر مدینہ میں، مدینے کا پرانا جو حصہ تھا، وہ پورے شہر مدینہ میں آپ کو اختیار ہے پوری اور آدھی نماز میں، یعنی قصر میں اور پوری نماز میں۔ ایک۔ نمبر 2، مکے میں بھی یہی حکم ہے۔ مسجد الحرام میں جب آپ نماز پڑھیں گے، چاہے 10 دن کا قصد ہو یا 10 دن کا قصد نہ ہو، آپ کو نماز پوری پڑھنا ہے۔ نمبر 3، منیٰ میں آپ کیا کریں گے؟ منیٰ میں آپ کو نماز ادھوری پڑھنا ہے، یعنی قصر پڑھنا ہے۔ عرفات میں نماز قصر پڑھنا ہے۔ مزدلفہ تو آپ کو صرف دو رکعت صبح کی نماز کا موقع ملے گا، تو اس میں قصر نہیں ہے۔ بس عرفہ میں ظہر اور عصر قصر پڑھنا ہے۔ جب آپ مغرب اور عشاء پڑھیں گے، وہاں سے پڑھ کے نکلیں گے عرفہ سے، تو آپ کو پڑھنا ہے عشاء کی قصر، کیونکہ سفر میں ہے۔ لیکن جب آپ دوبارہ مکے آ جائیں گے، مکے میں اب آپ کو 10 دن سے زیادہ کا قیام کرنا ہے، کیونکہ آپ کو 35 دن رکنا ہے۔ تو اب آپ کا 10 دن سے زیادہ قیام ہوگا، تو آپ ہوٹل میں بھی نماز کو پورا پڑھیں گے۔ بس واضح ہو گیا، مسجد النبوی میں پوری، مسجد الحرام میں پوری، لیکن جب آپ سفر میں ہوں گے، اگر 10 دن کا قصد ہے تو پوری، اگر 10 دن سے کم ہے تو آپ ادھوری پڑھیں گے، جیسا کہ منیٰ، عرفہ میں آپ کو ادھوری پڑھنا ہے۔ یُتھُے تُہۍ وارٕ کارٕ مدیٖنہٕ شریٖف وٲتِو، تۄہہِ آسیو تَتہِ 8 دۄہَن رُکُن۔ تہٕ یِتھ کٔنۍ سون شرعی حُکُم چھُ، اگر أکِس اِنسانَس 10 دۄہو کم آسہِ سفر، أمۍ سٕنٛز نٮ۪ماز چھِ آسان قصر۔ مگر مسجد نبوی شریف یۄس چھِ، پیغمبر صلی اللہ علیہ وآلہ وسلم یَتھ منٛز دفن چھِ، اَتہِ چھِ تۄہہِ پوٗرٕ نٮ۪ماز پَرٕنۍ، اَتہِ چھَنہٕ قصر کینٛہہ، اَتہِ چھُ اختیار۔ یِتھَے کٔنۍ مسجد حرامَس منٛز چھُ تۄہہِ پوٗرٕ نٮ۪ماز پَرٕنۍ، مگر ییٚمہِ وِزِ تُہۍ سفرَس منٛز ٲسِو، سُہ ٲسِن مُزدلفہ، سُہ ٲسِن عرفات، یُتھُے تۄہہِ اوسوٕ 10 دۄہو کم آسہِ تُہُنٛد سفرٕچ نیت تہٕ قصر، اَتھ دوران چھو تۄہہِ نٮ۪ماز قصر ادا کَرٕنۍ۔ اب آئیے، جس کو میدان میں اترنا ہے عملی طور پر، جوان لوگ آ جائیں، ساتھ میں کر لیں، جو لوگ کرنا چاہ رہے ہیں، آ جائیے۔ جوان، جوان، جوان۔ پریکٹیکل، جوان، جوان آسان برونٛہہ کُن۔ ٹریننگ آسہِ کَرٕنۍ پریکٹیکل، سُہ یی یَتھ مٲدانَس منٛز، اَسہِ گژھِ طواف، تٔمِس روزِ۔ بس، بس، ٲسِو کُن تھوڑا پَرُن، کِنہٕ أسۍ بٔڑۍ فی سبیل اللہ، ؤلِو۔ جوان، جوان، یِم چھِ تِم۔ بسم اللہ، بسم اللہ۔ ہر چہ دارد قصد کربلا۔ بسم اللہ۔ دھیرے دھیرے اندر آئیے، یعنی ابھی آپ کا طواف شروع نہیں ہوا ہے، لیکن آپ قریب آ رہے ہیں۔ وارٕ وارٕ یَتھ سرکلَس منٛز۔ وارٕ وارٕ سرکلَس منٛز کَرُن۔ وارٕ وارٕ کٔرِو جوین یہِ سرکل، ییٚمِس ییٚمِس کَرُن چھُ۔ یہِ کوٚت گژھان یَپٲرۍ؟ ٹرٛکہِ چابی دو۔ کٔمِس؟ مےٚ گوٚو اَتھے بنٛد، مےٚ پَتہٕ مےٚ مۄکلے اَتھے۔ ژٕ کیٛاہ چھُکھ کَران؟ سُہ چھِ ظفر سۭتۍ، مےٚ کیٛاہ چھُ؟ شانہ کعبے کی طرف۔ صلوات بر علی، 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 صلوات بر علی۔ جب یہ آئیں گے تو قریب ہونے لگیں گے، کیونکہ یہاں سے دور نکلنے کا خطرہ ہے۔ اس پر ہاتھ رکھنا مکروہ ہے۔ صلوات بر علی، صلوات بر علی، صلوات بر علی، صلوات بر علی۔ اللہ اکبر، اللہ اکبر۔ کاندھا نہیں مڑنا چاہیے کعبے سے۔ اللہ اکبر۔ جہاں کونا آئے گا کعبے کا، وہاں آپ کو توجہ کرنا ہے، آپ کا شانہ کعبے سے نہ ہٹے۔ اللہ اکبر۔ صلوات بر چوتھے امام، صلوات بر چوتھے امام، صلوات بر چوتھے امام۔ صلوات بر علی، صلوات بر علی، صلوات بر علی، صلوات بر علی، تھٲیِو یاد، اکھ طواف، صلوات بر علی۔ اب میرا چوتھا شوق تھا، وہ ٹوٹ گیا۔ اب کیا کریں؟ اب پھر وضو کریں گے اور پھر سے کرنا ہوگا۔ لیکن اب یہ پانچواں شوق تھا، وہ ٹوٹ گیا۔ ہم جائیں گے، وضو کر کے آئیں گے اور یہاں سے نہیں کریں گے، پانچواں وہاں سے شروع ہوگا۔ لیکن جب کبھی بھی شروع کرنا ہوگا، یہیں سے شروع کرنا۔ پہلے نشانہ ہونا چاہیے، یاد رہے۔ اب آپ کا چوتھا شوق ہے، چوتھا شوق ہے، دیکھیے آپ آ گئے یہاں پہ۔ اب آپ مڑ رہے ہیں۔ ایک منٹ، مڑ رہے ہیں۔ اب آپ کو یقین ہے اپنے آپ مڑ رہے ہیں۔ کیوں مڑ رہے ہیں؟ کعبے کو چومنا مستحب ہے، اور یہ ہے رکن یمانی۔ یہ وہ جگہ ہے جہاں امیر المومنین کے لیے دیوار شق ہوئی۔ ٹھیک ہے، یہاں پر صرف شیعہ رکتے ہیں اور چومتے ہیں۔ آپ کو چوما، بدن کو مسح کیا، پھر دوبارہ سے اس طرف آئے دھیرے سے، ادھر والا، تاکہ یقین ہو جائے کہ آپ پورے چکر میں ہیں، کیونکہ آپ نے یہاں سے ختم کیا تھا نا، مڑے تھے، تو ایک قدم پیچھے۔ ہاں، ہاں۔ جتنا قریب ہوں گے بھیڑ کم ہوگی، جتنا قریب ہوں گے بھیڑ کم ہوگی۔ خب، اب آپ پھر آئے، پھر آپ نے رخ کیا اور کعبے کی طرف شانہ کر کے پھر آپ کو یاد ہے، چوتھا ہوا تھا نا، پانچویں امام پہ صلوات، پانچویں امام پہ صلوات، پانچویں امام پہ صلوات۔ اللہ اکبر۔ چھٹے امام پہ صلوات، چھٹے امام پہ صلوات، چھٹے امام پہ صلوات، چھٹے امام پہ صلوات، چھٹے امام پہ صلوات۔ اب اگر آپ کے ساتھ خواتین ہیں تو دو چار مرد آگے، دو چار پیچھے، بیچ میں خواتین ہیں، وہ بہت آسانی سے آپ کے ساتھ طواف کر رہی ہیں۔ چھٹے امام پہ صلوات، چھٹے امام پہ صلوات، چھٹے امام پہ صلوات، چھٹے۔ اللہ۔ ساتویں امام، ساتویں امام صلوات، ساتویں امام، ساتویں امام صلوات، ساتویں امام صلوات۔ مُڑ شانہ، شانہ، شانہ۔ کعبے کی۔ اللہ اکبر کٔرۍزِ۔ ساتویں امام صلوات، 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 امام۔ یہِ گوٚو سٔتِم ستون۔ مقام ابراہیم کی تو قربۃ من اللہ۔ میرا گروپ ساتھ میں، دو دو چل پڑے، دو دو روکے میں۔ نماز ہو گئی مکمل، یہیں سے جیسے آپ ختم ہوا، یہیں سے نکل جائیے صفا، پھر رک جائیے، صفا کی طرف جائیے اور وہاں پہ سعی کیا آپ نے، نماز پڑھی، نماز پڑھنے کے بعد آگے صفا۔ مگر یِتھ کٔنۍ چھُنہٕ بُتھ تھاوُن کینٛہہ۔ بُتھ تھاوُن کینٛہہ۔ اَمہِ پَتہٕ چھُ واتُن یوٚتَتھ۔ پانی پینا، سر پہ پانی ڈالنا مستحب ہے۔ آ گئے آرام سے بیٹھ۔ قرآن پڑھا، سورہ یاسین پڑھا، جناب فاطمہ زہرا کو ہدیہ کیا، تمام سوروں کی تلاوت کی، اپنے ماں باپ کو ہدیہ کیا، صلوات، اور اس طرح بیٹھے۔ جب آپ کی تھکن اتر گئی، اب آپ نے کہا، سعی کرتا ہوں میں عمرے کے لیے یا طواف کا، یعنی حج کا سعی، واجب قربۃ من اللہ، اللہ اکبر، نارملی۔ یہاں پر پتھر لگا ہے، پہلا پیر یہاں رکھا، اس کے بعد دھیرے دھیرے صلوات پڑھتے ہوئے، صلوات دھیرے دھیرے۔ یہاں کچھ دوڑنا بھی نہیں ہے، یہاں مڑ جائے، ٹیڑھے ہو جائے، کوئی حرج نہیں، مڑ گئے، کچھ نہیں۔ بس کوئی بھی سعی کا حصہ چھوٹنا نہیں چاہیے، تب شرط ہے۔ اب یہ آ گیا ہرولہ۔ یہِ چھُ پٮ۪ٹھ سُہ دور تُلُن۔ روٗدَن کوٚر نہٕ اَسہِ وارٕ۔ ہاے، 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 روٗدَن کوٚر اَسہِ وارٕ۔ یہِ گژھِ ہے اَصٕل حظ۔ اَتھ چھُ تیز پَہنَتھ پَکُن۔ جو ہی نے مکمل کر لیا، آواز جا بھی نہیں۔ یہ یہاں تک، اب وہاں گئے دو، ٹھیک ہے، یہاں سے آئے گئے ایک، دو، تین، چار، پانچ، چھ، سات۔ آ گئے، ساتواں کر رہے ہیں ہم لوگ، ساتواں۔ آ گئے۔ سیر کرتا ہوں عمرے تمتع کا یا اگر حج کا ہے، قربۃ الی اللہ۔ حج میں تقصیر ہے؟ نہیں، حج میں تقصیر نہیں ہے، سعی ہے۔ سعی کے بعد ہم طواف افاضہ اور نماز پڑھیں گے۔ تقصیر قینچی، سب سے پہلے ہمارے پاس قینچی ہونا چاہیے۔ پہلے ہم نے، اس کے بعد آپ سے نیت کریں۔ نکالنے کو حرج۔ ہاں، کوئی حرج نہیں۔ احرام پہننے کے بعد اتار سکتے ہیں، کوئی نہیں، میں نے وہاں بیان کیا تھا، کوئی ضروری نہیں کہ مستقل پہنے رہیں، ٹھیک ہے۔ اب آپ نے قینچی نکالی، تقصیر کی، ناخن کاٹے، اب آپ نے کہا نیت کریے، آپ نیت کر رہے ہیں، آپ کو میں نے کاٹ دیا۔ اس کے بعد الگ الگ سب آدمی، سب لوگ اپنا کر سکتے ہیں۔ یہ آپ کی تقصیر ہو گئی، تقصیر کے بعد عمرہ مکمل ہو گیا۔ اگر طواف کا حج ہے تو سعی کے بعد پھر دوبارہ طواف نساء اور نماز طواف نساء۔ اگر بائی the وے طواف چھوٹ جائے یا نماز طواف نساء چھوٹ جائے تو بھی آپ خون کے ذریعے نائب لے سکتے ہیں، نائب لے سکتے ہیں طواف نساء میں اور نماز طواف میں۔ نماز کے لیے میں نے عرض کیا، قرأت ضروری ہے، اگر قرأت صحیح نہیں تو نماز صحیح نہیں۔ جراب عورتوں کے لیے، جو سب چیزیں عورتوں کے لیے، کوئی بھی ایسی چیز نہیں ہے، صرف عورت کے لیے چہرہ چھپانا حرام ہے۔ طواف احرام کی حالت میں عورتوں پر صرف چہرے کے اوپر نقاب ڈالنا حرام ہے۔ بقیہ وہ موزے پہن سکتی ہیں، ساکس پہن سکتی ہیں، دستانے پہن سکتی ہیں، مرد نہ ساکس پہن سکتا ہے کچھ بھی، اور حتیٰ چادر بھی، کوئی چپل بھی ایسی نہیں پہن سکتا کہ جس سے پورا تلوا ڈھک جائے۔ البتہ آغائے خوئی کا فتویٰ یہ تھا کہ عورتیں نقاب کو اپنی کھال سے مس نہیں کر سکتی ہیں۔ اگر کیپ لگا کر وہ نقاب ڈالیں تو کوئی حرج نہیں۔ یِم مستوٗرات چھِ، یِمن خٲطرٕ چھُ مسلہٕ کہِ صرف یِہنٛدِس بٕتھِس پٮ۪ٹھ، یپٲرۍ حظ، اکھ سیکنڈ، یپٲرۍ، یپٲرۍ، کٔرِو صُبح۔ یِم مستوٗرات چھِ، یِمن خٲطرٕ بُتھ ژوٗرِ تھاوُن۔ اَتھ پٮ۪ٹھ پردٕ ترٛاوُن چھُ یِمن حرام۔ باقٕے ہٮ۪کن یِم موزٕ لٲگِتھ، گُلاوُز لٲگِتھ، کیپ لٲگِتھ، یِمن چھُنہٕ پرواے کینٛہہ۔ صرف چھُ کھویی صٲبُن فتوا، کھویی صٲب چھُنہ بٕتھِس سۭتۍ گژھِ نقاب۔ اگر کانٛہہ لاگہِ کیپ پتہٕ ترٛاوِ یِتھ کٔنۍ یَلہٕ، یا زول چھِ أتھۍ پٲٹھۍ وَنان، تَتھ چھُنہٕ پرواے کینٛہہ۔ مگر بہتر چھُ بُتھ گژھِ روزُن أکِس بیٚنہِ، أکِس ماجہِ حج کران، طواف کران کران نوٚنُے، اَتھ گژھِ نہٕ بٕتھِس پٮ۪ٹھ روزُن پردٕ کِہیٖنۍ۔ بڑاو۔ کس نے بین کیا؟ کہاں؟ نہیں، نہیں، عرفات اختیاری تو ہے ہی۔ عرفات حدود مکے میں تو حتیٰ شہر مکہ، بعض مراجع قائل ہیں کہ مکے کا جو پرانا شہر تھا، عزیزیہ کے بھی قائل نہیں ہے کہ وہاں پر آپ، وہ مکے کے اس میں ہیں۔ بر محمد۔